معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا و خیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ آز یتھ عظیم رٮ۪تس اندر، عظیم ایامن اندر، یتھ عظیم موقعس پٮ۪ٹھ یتھ پننِس دربارس اندر جمع کٔرۍ۔ اللہ تعالیٰ بوٗزِن آز تھٲیِن سون ییٚتٮ۪ن جمع گژھُن قبول۔ ربا، آز چھِ منگان أسۍ یہِ حاجت مند آمٕتۍ۔ ژےٚ چھُے معلوم سانٮ۪ن گرن منٛز کم حال چھِ، أسۍ کمو حالاتو منٛز چھِ گُزران۔ ژےٚ چھے ہر کٲنٛسہِ ہٕنٛدِ حالٕچ خبر۔ ربا، آز یُس یتھ حالس اندر مبتلا، سُہ کرُن تمہِ حالہٕ منٛز آزاد۔ یُس یتھ غمس منٛز مبتلا، سُہ کرُن تمہِ غمہٕ منٛز آزاد۔ یا اللہ، یُس یتھ تکلیفس منٛز مبتلا، أزۍ تُل قلم، أزۍ کرُن سُہ تکلیف دوٗر۔ یا اللہ، أزۍ کرُن سُہ تکلیف دوٗر۔ ربا، آز یس یہِ حاجت تس کر روا۔ یِم یوٚت اُمید سان یِوان، یا اللہ، تِم کرُکھ یورٕ باامید۔ یا اللہ، یِم اُمید سان یِوان، اللہ، تِم کرُکھ باامید۔ یا اللہ، أسۍ آیہِ سٲری باامید، اسہِ مت کر تس ناامید۔ ربا، اسہِ سٲری کرس باامید۔ آمین یا رب العالمین۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وعلی آلہ وصحبہ وسلم ہٕنٛدِس خدمتس اندر۔ یِم سٲنۍ آقا تہٕ مولا چھِ اور یِہنٛدۍ أسۍ داغدار چھِ، یتھ داغدٲری پٮ۪ٹھ اَسہِ فخر تہٕ ناز چھُ حٲصِل، ییٚتہِ تہِ، وتہِ تہِ تہٕ تتہِ تہِ انشاءاللہ۔ تہٕ معزز سامعین، آز چھُ ماہ رمضانُک ترٛیٚیِم جمعہ، تہٕ یتھ منٛز ترٛٲو مختلف موضوعاتن پٮ۪ٹھ أسۍ روشنی، مطلب روزن ہٕنٛدِس مختلف شعبن پٮ۪ٹھ ترٛٲو روشنی۔ اور آز ییٚتٮ۪ن یہِ ماہ رمضان چھُ، روزن سۭتۍ سۭتۍ ہمدردی ہُنٛد درس تہِ اَسہِ دِوان۔ تِکیازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، "وهو شهر مواساة"۔ یُس یہِ ماہ رمضان چھُ، ییٚتٮ۪ن یہِ روزن ہُنٛد رٮ۪تھ چھُ، صیامُک رٮ۪تھ چھُ، قیامُک رٮ۪تھ چھُ، ییٚمہِ کہِ صیامن تہٕ قیامن سٮ۪ٹھاہ خیر و برکت چھُ اللہ تعالیٰ عطا کران، سٮ۪ٹھاہ بوٚڑ ثواب چھُ اللہ تعالیٰ عطا کران۔ تتٮ۪ن چھُ یہِ ماہ رمضان اَسہِ درس دِوان ہمدردی ہُنٛد تہِ۔ اکھ أکِس سۭتۍ کِتھ پٲٹھۍ چھُ اَسہِ ہمدردی سان پیش یُن، نہ کہِ یتھ ماہ رمضانس اندر، بلکہِ غیر رمضانس اندر تہِ۔ مگر یتھ ماہ رمضانس اندر یِتھ پٲٹھۍ أکِس نفلس چھُ اللہ تعالیٰ فرضٕچ مٔزوٗرۍ دِوان، تِتھے پٲٹھۍ چھُ، یہِ چھُنہٕ نمازٕے یوت کینٛہہ، بلکہِ یۄس تہِ کانٛہہ فرضی عبادت آسہِ، تتھ چھُ اللہ تعالیٰ 70 فرضن ہٕنٛز مٔزوٗرۍ دِوان۔ اور یۄس تہِ کانٛہہ نفلی عبادت آسہِ، تتھ چھُ اللہ تعالیٰ فرضٕچ مٔزوٗرۍ۔ یہِ چھُ نمازٕے یوت، گۄڈٕ گژھِ یہِ ذہن خٲلی کرُن، کیازِ ییٚتٮ۪ن چھِنہ أسۍ سٲری مانان، سٲری چھِ یتھ کتھِ پٮ۪ٹھ یقین کران کہِ نبی صٲبُن فرمان چھُ، یُس یتھ منٛز اکھ نفل کرِ ادا، تٔمِس چھِ فرضٕچ مٔزوٗرۍ۔ امہِ اندرٕ چھَنہٕ نفل نمازٕے یوت، امہِ اندرٕ چھِ نفلی عبادت۔ سۄ ہیٚکہِ ٲسِتھ مٲلی عبادت تہِ، جٲنی عبادت تہِ، ٹھیٖک چھا؟ سۄ ہیٚکہِ ہر کانٛہہ عبادت ٲسِتھ۔ اگر نفل پرو، تتھ چھِ فرضٕچ مٔزوٗرۍ۔ اگر وۄنۍ نفلی صدقات کرو، نفلی صدقات یتھ اندر دِمو أسۍ حاجت مندن، تتھ چھُ اللہ تعالیٰ تیوٗتاہ ثواب دِوان، یوٗتاہ غیر رمضانس منٛز فرضی زکوٰۃ ادا کرنس ثواب چھُ۔ یتھ منٛز کرو نفلی زکوٰۃ ادا، تمہِ سۭتۍ گژھِ نہٕ فرض ادا، فرض چھُ بہرحال ادا کرُن کرُنُے، مگر ثواب چھُ اللہ تعالیٰ تیوٗتاہ برابر دِوان۔ تہٕ یہِ چھُ نفلی عبادت اور فرضی عبادت۔ تہٕ توے چھُ اَسہِ یَتھ اندر، چوٗنٛکہِ ماہ رمضان، یِتھ پٲٹھۍ ماہ رمضان شروٗع چھُ گژھان، أتھۍ سۭتۍ سۭتۍ چھُ اَسہِ پٮ۪ٹھ صدقہ فطر تہِ وٲجِب سپدان۔ صدقہ فطر تہِ وٲجِب سپدان۔ تہٕ توے کوٚر مےٚ أزکہِ موضوعُک انتخاب صدقات و زکاتس پٮ۪ٹھ۔ اتھ پٮ۪ٹھ چھُ مےٚ امہِ برونٛہہ تہِ دیُتمُت تفصیٖلن، کتھ کوتاہ واتہِ، کتھ کوتاہ مقدار گژھِ آسُن تہٕ کوتاہ واتہِ، مگر از کرٕ بہٕ من جملہٕ یتھ دۄہنی خٲطرٕ، تِکیازِ از چھِ اَسہِ صدقات ادا کرنی، تِکیازِ فرض وٲجِب چھُ۔ امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ سُنٛد فرمان چھُ کہِ صدقہ فطر یُس ماہ رمضانس منٛز چھُ، یہِ چھُ وٲجِب۔ کیٛاہ چھُ؟ امام شافعی فرماوان، یہِ چھُ فرض۔ امام شافعی فرماوان فرض، امام اعظم ابو حنیفہ فرماوان واجب۔ اتھ کیٛاہ وجہ چھُ؟ امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ سٕنٛز تعلیٖمہِ اندر چھُ یہِ کہِ فرضس تہٕ وٲجبس منٛز چھُنہٕ فرق آسان۔ یوٗتاہ فرض چھُ ضروٗری، تیوٗتاہ چھُ وٲجب تہِ ضروٗری۔ بہرحال، دۄشوٕنی امامن ہُنٛد ییٚلہِ قول رلاوو أسۍ، گوٚو یہِ چھُ فرض ادا، یہِ چھُ ادا کرُن۔ یُس یہِ ادا کرِ نہٕ کینٛہہ، سُہ گژھِ گۄناہ گار، سُہ گژھِ گۄناہ گار۔ اور اتھ چھُنہٕ انسان دپہِ ہے، بہٕ کرٕ وۄنۍ غیرِ رمضان منٛز عیٖز پتہٕ ادا، نہ۔ یہِ چھُ کرُن کتھ منٛز ادا؟ امیُک شروع ٹایم چھُ شروع ماہ رمضان۔ شروع ماہ رمضان چھُ امیُک سٹارٹ ٹایم، شروع ٹایم۔ ٲخری ٹایم چھُ اتھ عیٖد نماز برونٛہہ برونٛہہ۔ عیٖد نماز برونٛہہ برونٛہہ چھُ یہِ ادا، یُس ٲخری ٹایم۔ ییٚمۍ عیٖد نماز پتہٕ کوٚر یہِ ادا، تٔمۍ کوٚر نہٕ یہِ صدقہ فطر ادا، تٔمۍ کوٚر، سُہ چھُ نفلس منٛز مُجرا۔ یہِ ووٚتھ نہٕ نفل، یہِ چھُ بقایت اور امہِ سۭتۍ سپدِ گُناہ گار۔ توے چھُ یہِ کُنہِ تہِ صوٗرتس اندر ادا کرُن ییٚتھۍ رٮ۪تس اندر۔ ٲخری ٹایم چھُس عیٖد نماز، عیٖد نماز برونٛہہ برونٛہہ۔ تہٕ بہرحال، از کرو أسۍ مختلف، چاہے زکوٰۃ چھِ أسۍ، یِتھ پٲٹھۍ أسۍ وُہٕرۍ چھِ پننِس مالس زکوٰۃ دِنۍ، پننٮ۪ن پونٛسن زکوٰۃ دِنۍ، یا عشر وغیرہ چھِ أسۍ، یہِ تہِ چھِ زکوٰۃ، یہِ تہِ چھِ أسۍ کڑٕنۍ۔ اور یِم تہِ اَسہِ گرس منٛز زائد اخراجات چھِ، یِم نہٕ اَسہِ أکِس ؤریَس استعمال گژھان، تَتھ چھِ اَسہِ زکوٰۃ ادا کَرٕنۍ، تَتھ پٮ۪ٹھ تہِ کَرو بیان۔ تہٕ بیٚیہِ یُس صدقہ فطر چھُ، اَتھ پٮ۪ٹھ، چوٗنٛکہِ ٹایم چھُ آسان واریاہ کم، تہٕ بہٕ کَرٕ تھوڑا تھوڑا ہر کُنہِ منٛز بیان، تاکہِ أسۍ سپدو اَمہِ خٲطرٕ تیار یہِ زکوٰۃ ادا کرنہٕ خٲطرٕ۔ صلى الله عليك يا رسول الله، وسلم عليك يا۔ اللہ تعالیٰ فرماوان سورہ بقرہ اندر فرماوان، يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون۔ سورہ بقرہ اندر چھُ اللہ تعالیٰ بیان کران، فرماوان، يا أيها الذين آمنوا، اے ایمان والیو، اے خدا تہٕ رسولس پٮ۪ٹھ ایمان انن والیو، أنفقوا مما رزقناكم، خرچ کٔرِو تمہِ مالہِ اندرٕ یہِ کینٛژھا تۄہہِ اَسہِ عطا کوٚر۔ أنفقوا مما رزقناكم، خرچ کٔرِو تمہِ دِتمٕتۍ منٛز یہِ کینٛژھا اَسہِ عطا کوٚر۔ مال ٲسۍتن، سۄن ٲسۍتن، رۄپیہِ ٲسۍتن، کینٛہہ تہِ یہِ کینٛژھا تۄہہِ اللہ تعالیٰ پننہِ نعمژٕ عطا کرِ، یہِ کٔرِو خرچ۔ یہِ چھُنہٕ پانس نِش جمع تھاوُن۔ یہِ کٔرِو خرچ۔ يوم، سُہ دۄہ یِنہٕ برونٛہہ، لا بيع فيها خلة ولا شفاعة، سُہ دۄہ یِنہٕ برونٛہہ کٔرۍتو یہِ مال جل جل خرچ۔ رۄب سٕنٛدِ وَتہِ اندر ییٚمۍ خدایَن یہِ مال تۄہہِ دیُت، تُہنٛدے وَتہِ منٛز کٔرِو تُہۍ خرچ۔ تہٕ أسۍ چھا گۄڈٕ سٲری یہِ مانان، یِمن یہِ مال کم یا زیادٕ چھُ، یہِ دیُت خدایَن؟ سٲری چھا یہِ مانان؟ ییٚلہِ سٲری اتھ کتھِ پٮ۪ٹھ یقین تھاوان چھِ، سُے خدا چھُ فرماوان۔ ییٚمۍ خدایَن یہِ مالدار انسان، أمِس مال عطا کوٚرُن، کم دیُتنس یا زیادٕ دیُتنس، ییٚمِس یوٗتاہ یوٚژھُن تٔمِس کوٚرُن عطا۔ گۄڈٕ گژھِ یقین تھاوُن، یہِ عطا کرن وول چھُ حضرتِ اللہ۔ ییٚلہِ یہِ یقین اَسہِ پوٗرٕ محکم مستحکم یقین کوٚر، یہِ سورُے دِنہٕ وول چھُ خدا۔ یہِ نہٕ کینٛہہ کہِ مےٚ کوٚر پنُن تجربہٕ، تجربہٕ سۭتۍ زیوٗن یہِ مال۔ اگر ژےٚ یہِ تجربہٕ، اگر ژےٚ یہِ ییٚمہِ آیہِ کوٚرُتھ نا، ییٚمہِ آیہِ سوٗنٛچُتھ، یہِ چھُ مےٚ پنُن تجربہٕ، یہِ توٚگ مےٚ، یہِ توٚگ مےٚ، فلٲنِس توٚگُے نہٕ، تٔمۍ زیوٗنُے نہٕ، مےٚ توٚگ یہِ مال کماوُن، مےٚ کموو۔ اگر ژےٚ یہِ پننُے تگن گری زٲنِتھ، تیٚلہِ چھُکھ گۄڈٕنٮ۪تھ ژٕ مُنکِر خۄدایس۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ مہ کَرَکھ ژٕ خرچی یہِ مال، نہ دِکھ کٲنٛسہِ یہِ مال، نہ کَرَکھ کٲنٛسہِ حاجت اَمہِ خزانہٕ منٛز، کیٛازِ ژےٚ آسی یہِ کنسپٹ پننہِ جایہِ، یہِ چھُ مےٚ پننہِ تگن گٔری سۭتۍ میوٗلمُت، یہِ چھُ مےٚ پننہِ چالاکی سۭتۍ میوٗلمُت، اَتھ منٛز چھُنہٕ رۄب سٕنٛدِ فضلُک دخل۔ ییٚلہِ ژٕ دَپَکھ یہِ چھُ رۄب سُنٛد فضلُک دخل چھُنہٕ کینٛہہ، تیٚلہِ بوز، تیٚلہِ چھُ یہِ گۄڈٕنیُک اعلان چھُ چانہِ خٲطرٕ، ژٕ چھُکھ تیٚلہِ کٲفِر، ژٕ چھُکھ مُنکِر، خۄداے سٕنٛزن نعمتن اِنکار کرن وول۔ اللہ تعالیٰ دِیِن نجات۔ أسۍ چھِنہٕ تِمو أنٛدرٕ، أسۍ سٲری چھِ یقیٖن کران، یہِ مال دیُت اَسہِ کٔمۍ؟ خۄدایَن۔ ییٚلہِ وۄنۍ یہِ یقیٖن اَسہِ تھوٚو، یہِ مال دِنہٕ وول چھُ خۄدا، تیٚلہِ چھُ اَمہِ پتہٕ رۄبٕے فرماوان، انفقوا، یہِ مال کر وۄنۍ خرٕچ۔ تیٚلہِ چھُنہ وۄنۍ تُہُنٛد ایمان۔ مثلاً اگر بہٕ کٲنٛسہِ کانٛہہ چیٖز دِمہٕ، أمِس دَپہٕ بہٕ، یہِ تھاو پننہِ جایہِ، یہِ چھُے امانت، یا چھُے میون، یہِ چھُے امانت، یہِ چھُ مثال تۄہہِ وَنان۔ گوٚو یہِ پیارِ میانہِ سۭتۍ، ییٚمۍ یہِ مال مےٚ دیُت، یِہوٚے کیٛاہ وَنٮ۪م، کَتٮ۪ن وَنٮ۪م خرٕچ کَرُن، تٔتی کَر۔ یہِ کَرِ نہٕ پننہِ مرضی پٮ۪ٹھ وۄنۍ یہِ خرٕچ، یہِ چھُنہ امانت أمِس۔ اگر نہٕ بہٕ تھاوٕ کٲنٛسہِ یا مےٚ نِش تھاوِ کانٛہہ امانت، گوٚو بہٕ کرٕ نہٕ وۄنۍ یہِ أہٕنٛدِ وننہٕ ورٲے خرٕچ۔ بہٕ پیارٕ، وٕچھو کر دِیہِ یہِ اِشارٕ، کر کرِ مےٚ یہِ اعلان، کر کرِ مےٚ یہِ بیان۔ اے امانت دارا، مےٚ چھُمے امانت ژےٚ اَتھِ تھوٚومُت، وَلہٕ سُہ امانت کر واپس، یا ونٮ۪م فلٲنِس دِ، یا ونٮ۪م کِتھ پٲٹھۍ کر خرٕچ، مےٚ چھُ تُہٕنٛدسٕے اِشارس پیارُن، ییٚمۍ سُنٛد یہِ مال آسہِ۔ ییٚلہِ یقیٖن آسہِ گۄڈٕنیتھ چھُ محکم مستحکم یقیٖن، یہِ مال چھُ رۄب سُنٛد، رۄبن تھوٚو مےٚ نِش امانت۔ أسۍ چھِ امانت دار، باقٕے چھِنہٕ أسۍ۔ یہِ مال تھوٚو رۄبن مےٚ نِش امانت۔ اگر یہِ یقیٖن پٔزۍ پٲٹھۍ أسۍ تھوٚو، تہٕ بے شک یہِ یقیٖن چھُ اَسہِ، بے شک چھُ یقیٖن اَسہِ، یہِ چھُ رۄب سٕنٛدِ طرفہٕ امانت۔ تیٚلہِ چھُ اَسہِ تٔہٕنٛدسٕے اِشارس پیارُن، تیٚلہِ چھُ رۄب سٕنٛدسٕے فرمانس پیارُن۔ وٕچھو رۄب کیٛاہ دِیہِ اَمیُک اَسہِ حُکُم، یہِ مال کتٮ۪ن کر خرٕچ۔ رۄب چھُ فرماوان، اے مالدارا، وَلہٕ مےٚ دیُتمے مال۔ آز چھُ رۄب کران اعلان، فرماوان، انفقوا، یہِ مال کر وۄنۍ خرٕچ، یہِ مال کر۔ مما رزقناکم، تمی مال منٛز کر خرٕچ یُس مےٚ دیُتمے۔ بیٚیہِ پاوان یاد۔ اے مالدارا، بہٕ نہ چھُسے نہٕ ژےٚ منٛگان کینٛہہ، چون کینٛہہ، بہٕ چھُسے تی منٛگان یہِ مےٚ دیُتمے۔ یہِ چھُ اِشارٕ۔ مما رزقناکم، یہِ مےٚ ژےٚ دیُتمے۔ گوٚو گۄڈٕ چھُنہ یہِ مانُن کہِ یہِ دیُت مےٚ کٔمۍ۔ ییٚمۍ وۄنۍ اِنکار کوٚر، أمۍ کیٛاہ سمجھ؟ خدایا، ژےٚ دوٚپُتھ، یہِ مےٚ دیُتمے۔ نہ حظ، یہِ نہ حظ چھُنہٕ تیٚلہِ چون، نعوذ باللہ من ذالک۔ یہِ چھُنہ اِنکار کرِ۔ یُس دَپہِ، بہٕ دِمہٕ نہٕ کینٛہہ۔ گوٚو، أمۍ کوٚر نہ اصلی اِنکار کَتھ؟ أمۍ ووٚن ییٚمہِ آیہِ، دوٚپُس، خدایا، ژٕ چھُکھ دَپان، میانہِ مالہٕ منٛز کر خرٕچ، یہِ مےٚ دیُتمے۔ اور یہِ چھُ مےٚ دِنہٕ وول، یہِ چھُ گۄڈٕنٮ۪تھ کران اِنکار، دَپان چھُ، نہ حظ، یہِ چھُنہٕ چون۔ گوٚو، گۄڈٕ کیٛاہ بَنیو وۄنۍ؟ تَوَے چھُ ٲخرَس پٮ۪ٹھ، تَوَے چھُ، گۄڈٕ چھُ سٹارٹ گژھان یہِ یا ایھا الذین آمنوا سۭتۍ۔ کمن خطاب؟ ایمان والے۔ مگر ٲخرس پٮ۪ٹھ چھُس والکافرون هم الظالمون۔ اتھ کیٛاہ وجہ؟ اتھ کیٛاہ ربط؟ اتھ کیٛاہ تعلق؟ گۄڈٕنِکِس خطابس، یُس خطاب ایمان والٮ۪ن چھُ یِوان کرنہٕ، مگر ٲخرس پٮ۪ٹھ رۄب فرماوان، والکافرون هم الظالمون۔ یِمن دۄن وٲڈن، یِمن دۄن خطابن چھُ پانہٕ ؤنۍ ربطہ اکھ، تعلق اکھ۔ تعلق معنی گوٚو، جس نے خرچ نہیں کیا، أمۍ کوٚر اِنکار، دوٚپنس، خداے، یہِ چھُنہٕ چون مال، یہِ چھُ مےٚ پانے میوٗلمُت۔ رۄب چھُ دَپان، ییٚلہِ وۄنۍ ژےٚ دوٚپُتھ، یہِ چھُ مےٚ پَنُن، والکافرون هم الظالمون، کافرے چھِ بٔڑۍ ظٲلِم۔ تیٚلہِ چھُکھ ژٕ کافر، تیٚلہِ چھُکھ ژٕ اِنکار کرن وول۔ اور کافرے چھُ ظٲلِم، یعنی پانس خسارٕ واتناوان، پانس پٮ۪ٹھ ظُلم کرن وٲلۍ۔ کیٛاہ فرماوان؟ من قبل، اے مالدارو، مےٚ دیُتمے مال، یُس مےٚ مال دیُتمے، سُہ کر خرٕچ میانہِ وتہِ اندر۔ من قبل یوم لا بیع، تمہِ برونٛہہ کہِ، من قبل، تمہِ برونٛہہ، یوم، سُہ دۄہ یی، لا بیع ولا خلة ولا شفاعة، ییٚمہِ دۄہ نہٕ ہیوٚن کٕنُن آسہِ۔ سُہ دۄہ یِنہٕ برونٛہہ کر یہِ مال میانہِ وتہِ منٛز جل جل خرٕچ۔ سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ نہٕ ہیوٚن تہٕ کٕنُن آسہِ، ییٚمہِ دۄہ نہٕ کانٛہہ یار برادری چلہِ، ولا خلة ولا شفاعة، ییٚمہِ دۄہ نہٕ کانٛہہ کٲنٛسہِ بکار یی۔ اللہ۔ سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ نہٕ کانٛہہ کٲنٛسہِ بکار یِیہِ، سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد شفاعت کٲنٛسہِ فٲیدٕ واتنایہِ۔ اتھ چھِ وضاحت تہِ ضروٗرت۔ کیٛازِ واتنایہِ نہٕ فٲیدٕ؟ اَسہِ ٲسۍ نبی سُنٛد شفاعت چھُ اُمتس۔ اولیاءن ہٕنٛز شفاعتٕے چھُ۔ اَتھ بُخاری گواہ چھُ۔ مومن تہِ کرن شفاعت، مگر تیٚلہِ کیٛازِ ییٚتٮ۪ن اِنکار گژھان اَتھ مسلس؟ یہِ چھُ دراصل تِمنٕے جو کافر بنا، یُس مُنکر بنیو خۄداے سُنٛد، أمِس ہیٚکہِ نہٕ وۄنۍ شفاعت کٔرِتھ۔ یُس مومن آسہِ، تٔمِس کرن مومن تہِ شفاعت۔ یُس مسلمان آسہِ، أمِس کرن مومن تہِ شفاعت، أمِس کرِ نبی تہِ شفاعت، أمِس کرِ پانہٕ خۄدا تہِ شفاعت۔ شرط کیٛاہ چھُ؟ سُہ گژھِ آسُن مسلمان۔ مگر یُس رۄب فرماوان ییٚتٮ۪ن ٲخرس منٛز، "والکافرون هم الظالمون"، یہِ چھُ لوٹان دراصل ہُتھ حُکمس پٮ۪ٹھ واپس۔ کتھ پٮ۪ٹھ؟ "ولا خلة ولا شفاعة"۔ یہِ چھُ تِمن ظٲلمن مُتعلق جواب، یِم مالدار ٲسِتھ مال کرن نہٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ، یِم دپان یہِ چھُ پنُن مال، تِم بنن کٲفر، تِم بنن مُنکر۔ بس یُس مُنکر بنہِ، یُس کٲفر بنہِ، یُس خۄداے سٕنٛدِس دِنس کرِ اِنکار، اتھ سٲرسٕے بنہِ مُنکر، یہِ بنیو کٲفر۔ کٲفرس نہ کرِ وۄنۍ نبی شفاعت، نہ کرنس مومن شفاعت، نہ کرٮ۪س خۄدا پانہٕ شفاعت۔ تۄہہِ توٚرا کتھ فِکرِ؟ شفاعت کمن خٲطرٕ؟ مسلمانن، زکوٰۃ دِوان والٮ۪ن خٲطرٕ شفاعت، نماز پرن والٮ۪ن خٲطرٕ شفاعت، مال خرٕچ کرن والٮ۪ن خٲطرٕ شفاعت۔ ییٚمۍ یتھ فرضیتس اِنکار کوٚر، ییٚمۍ یہِ مال خۄداے سٕنٛدِ وتہِ منٛز دِنس اِنکار کوٚر، یہِ دوٚپُن، یہِ چھُ مےٚ پنُن مال، أمۍ کوٚر اِنکار، أمۍ دیُت نہٕ کٲنٛسہِ کینٛہہ، یہِ بنیو قارون۔ أمۍ سُنٛد مال بنیو قارون سُنٛد مال، تِکیٛازِ تاریخ چھِ بٔرِتھ، تاریخ چھِ گواہ۔ ییٚتٮ۪ن عثمانیہ ویلفیئر ٹرسٹ وٕنکٮ۪ن چلاونہٕ یِوان چھِ سیدنا عثمان غنی سٕنٛدِس ناوس پٮ۪ٹھ، کیٛازِ سخی اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أسۍ تاریخس منٛز وٕچھو، عثمان غنی تہِ اوس مالدار، مگر أہنٛدِ مالہٕ سۭتۍ بنے مسجد۔ کٕہٕنٛدِ سۭتۍ؟ سیدنا عثمان غنی سٕنٛدِ مالہٕ سۭتۍ بنے مسجد۔ أہنٛدِ سۭتۍ بنے رفاہِ عامہ خٲطرٕ سہوٗلت گٔے میسر، رفاہِ عامہ خٲطرٕ۔ مثلاً مدیٖنس منٛز گۄڈٕنیتھ ییٚلہِ آبٕچ قلت ٲس، امہِ ساتہٕ تہِ آو تٔمۍ سُنٛد رقم درکار، سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ مسجد نبی خٲطرٕ زٔمیٖن اوس ہیوٚن، تمہِ ساتہٕ تہِ یِوان سیدنا عثمان غنی سُنٛد مال بکار۔ ییٚمہِ ساتہٕ وۄنۍ نَیہِ سرٕ ییٚلہِ مُسلمان گٔے دۄہ دۄہ زیادٕ بڑان، وۄنۍ چھَنہٕ مسجد نبی یۄس گۄڈٕنیتھ مسجد نبی بناونہٕ آے، اتھ منٛز وٲتۍ نہٕ وۄنۍ مومن، اتھ منٛز وٲتۍ نہٕ وۄنۍ صحابی کینٛہہ، کیٛازِ وۄنۍ پیٚیہِ کم، کم گٔے یہِ مسجد نبی اور صحابی گٔے زیادٕ، وۄنۍ چھِنہٕ صحابی واتٲنی۔ اللہ۔ اوس سُہ دور، اوس سُہ دور۔ مسجد آسہٕ کم پٮ۪وان، مسجد آسہٕ کم پٮ۪وان مُسلمانن ہٕنٛدِ خٲطرٕ، کیٛازِ مُسلمان ٲسۍ زیادٕ، پتہٕ آسہٕ پٮ۪وان مسجد بڑاونہِ۔ اوس سُہ وقت، مگر آز تہِ وقت، آز بنیمژٕ مسجد، مگر لُکھ، امام صٲب ترسان، واے، مےٚ آسہِ نا پٔتۍ کِنۍ تکبیٖر پرن وول۔ یہِ چھُ المیہ۔ اوس سُہ دور۔ توے ووٚن پتہٕ عاشقن، دوٚپُن، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا، دِل منٛز چھُ اضطرابس دِلکُے قرار یی نا۔ ییٚمہِ تارٕ توٚر مُسلمان، تَمہِ تارکُے چھُ ارمان۔ اللہ۔ یہِ چھُ دراصل المیہ یتھ قومس۔ یہِ چھُ افسوسٕچ کتھ وٕنکٮ۪ن۔ أسۍ چھِ گرٕ گرٕ وٕنکٮ۪ن مُسلمان، أسۍ چھِ جایہِ جایہِ وٕنکٮ۪ن مُسلمان۔ سانہِ کٔشیٖرِ منٛز وٕنکٮ۪ن میجارٹی مُسلمن ہٕنٛز، مُسلم میجارٹی، یعنی زیادٕ تہِ اسلام مُسلمانن ہٕنٛز۔ مگر تیٚلہِ تہِ چھِ سانہِ مسجد آسان پیاران یی نا نٮ۪مٲزۍ، اسہِ منٛز کرِ ہے نٮ۪ماز ادا، مگر نٮ۪مٲزۍ چھُنہٕ، نٮ۪مٲزۍ چھُنہٕ کُنہِ۔ تہٕ بہرحال میانیو عزیزو، ٹایم گژھِ وۄنۍ ژیر، نتہٕ کرو اتھ پٮ۪ٹھ تفصیٖل۔ اکھ اکھ پوینٹ چھُ قۭمتی، تِکیازِ موضوع چھُ تیُتھ، اتھ پٮ۪ٹھ لگان، کیٛاہ ونہٕ بہٕ تۄہہِ، ؤری واد۔ ییٚلہِ أکِس أکِس پوینٹس پٮ۪ٹھ کتھ کرو، کتھ کۭژاہ زکوٰۃ واتہِ، کِتھ پٲٹھۍ چھِ زکوٰۃ ادا کرٕنۍ تہٕ کٕم چھِ دِنۍ، کُس چھُ حقدار، تیٚلہِ چھُ واریاہ وسیع موضوع۔ تہٕ مگر مےٚ کوٚر گۄڈے کتھ، میون جملہٕ مختصرن کرٕ بہٕ یہِ تُہنٛدِس خدمتس منٛز پیش۔ تہٕ بہرحال میانیو عزیزو، توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامتٕکۍ دۄہ ابن آدم کھڑا یی کرنہٕ، بخاری شریفٕچ روایت، ابن آدم یی قیامتٕکۍ دۄہ کھڑا کرنہٕ، یعنی آدم سُنٛد اولاد یی قیامتٕکۍ دۄہ کھڑا کرنہٕ، شخص اکھ یی کھڑا کرنہٕ، أمِس فرمایہِ اللہ تعالیٰ، فرمایس، اے میانہِ بندہ، اے ابن آدم، بہٕ اوسُس بٮ۪مار، بہٕ آیوسے نہٕ تَمہِ ساتہٕ، بہٕ اوسُس بٮ۪مار، مگر مےٚ آکھ نہٕ بکار کینٛہہ، چانہِ مالہٕ سۭتۍ میوٗل نہٕ مےٚ فٲیدٕ کینٛہہ۔ فرماوُن یاد بندٕ کرِ عرض، میانہِ رۄبا، ژٕے چھُکھ کائناتُک پالن ہار، ژٕے چھُکھ تکلیف ترٛاوَن وول تہٕ تکلیف دوٗر کرن وول۔ ژٕ کیٛاہ سوال، ژٕ کیٛاہ چھُکھ مےٚ فرماوان میانہِ رۄبا؟ مےٚ توٚر نہٕ فِکرِ کینٛہہ۔ فرماوان، رۄب فرمایس واپس وضاحت، ژٕ اَن وۄنۍ جواب۔ کیٛاہ بہٕ آیوسے نا ژےٚ، ییٚلہِ بہٕ بٮ۪مار اوسُس؟ نہ حظ میانہِ رۄبہٕ، ژٕ کتہِ آسکھ بٮ۪مار، کتہِ اوسُکھ بٮ۪مار تہٕ کتہِ آکھ ژٕ مےٚ سوال کرنہِ؟ ژٕ چھُکھ کائناتُک پالن ہار۔ میانہِ رۄبا، مےٚ کر تہٕ وضاحت سان بیان۔ فرمایا، رۄب فرمایس، کیٛاہ میون بندٕ آیوے نا، یُس علیل بٮ۪مار اوس، ییٚمِس چانہِ مدتٕچ اوس ضروٗرت؟ ژٕ اوسُکھ نا پننٮ۪ن خزانن پٮ۪ٹھ فخر کران تمہِ وقتہٕ؟ ژٕ اوسُکھ نا بجن بجن بلڈنگن پٮ۪ٹھ فخر کران محسوٗس؟ مگر تٔمِس میٲنِس تٔمِس بندس خٲطرٕ درٛایوے نہٕ کینٛہہ۔ سُے اوسُے مےٚ سوٗزمُت، مےٚ امانت اوس ژےٚ نِش تھوٚومُت، مےٚ سوٗزیو مےٚ پننہِ طرفہٕ بندٕ، نیر فلٲنۍ وَش کِس فلٲنِس مالدارس نِش گژھ، تٔمِس چھُے مےٚ برکت کٔرمٕژ، تٔمِس نِش گژھ، نیر تُہنٛدِ خزانہٕ منٛز نیری ژےٚ حاجت۔ مگر آیہِ وَش کہِ روزن والیا، ژےٚ نا کوٚرُتھ نہٕ تٔمِس حاجت کینٛہہ۔ فرمان بیٛاکھ سوال یِیَس کرنہٕ، اے میانہِ بندہ، اے ابن آدم، کیٛاہ ییٚلہِ بہٕ بۄچھوت اوسُس، بہٕ آیوسے، مےٚ کریومے سوال، مگر ژےٚ کوٚرُتھ نہٕ میٲنۍ بۄچھِ دوٗر کینٛہہ، ژےٚ کوٚرُتھ نہٕ میٲنِس سوالس پٮ۪ٹھ کوٚرُتھ نہٕ کانٛہہ درمان ژےٚ کینٛہہ، ژےٚ دیُتُتھ نہٕ واپس کانٛہہ ریسپانڈ میٲنِس سوالس کینٛہہ۔ فرماوان یہِ بندٕ کرِ عرض، میانہِ رۄبا، ژٕے چھُکھ کائناتُک پالن ہار، ژےٚ کتہِ چھُے، کمہِ حاجتٕچ چھے ضروٗرت؟ ژٕے چھُکھ حاجت مندن ہُنٛد حاجت کران۔ فرماوان فرمایس رب العالمین، بیان چھُ کران محمد رسول اللہ، فرمایس رب العالمین، نہ بہٕ آیوسے نہٕ پانہٕ کینٛہہ، مےٚ سوزیو یِمن سُہ غریٖب محتاج حاجت مند منٛگوُن سوزیومے نا، تٔمِس ٲس مدتٕچ ضروٗرت۔ کیٛازِ ییٚلہِ رۄب چھُ سوزان، سُہ چھُنہٕ کٲنٛسہِ حلمس منٛز ترٛاوان کینٛہہ، سُہ چھُ کٲنٛسہِ تالوس زوٚد کٔرِتھ ترٛاوان۔ یہِ چھُ آسان کٲنٛسہِ نِش امانت تھوٚومُت خۄدایَن۔ مگر کیٛاہ کرو، ییٚمِس نِش امانت تھوٚو خۄدایَن، سُہ بنیو مُنکِر۔ کیٛاہ بنیو؟ ییٚلہِ مُنکِر بنیو، ییٚلہِ مالدار مُنکِر بنے، کرائم بڑے زیادٕ۔ ییٚلہِ مالدار مُنکِر بنے، کرائم بڑے زیادٕ، گۄناہ بڑے زیادٕ۔ توے ییٚلہِ وٕنکیٚن وٕچھو، اکھ وجہ چھُ بے دیٖن گژھنُک لُکن یہِ تہِ، یِم چھِ غریٖب۔ اکھ وجہ چھُ بے دیٖن گژھنُک۔ اکھ شخص چھُ اسلام ترٲوِتھ مرتد گژھان، عیسٲیت کران قبوٗل، کیازِ عیسٲے مشیٖنری چھِ وٕنکیٚن عالمس اندر پھوٗلِتھ، بالخصوٗص یتھ کٔشیٖرِ اندر کٲم کران۔ چھِ عیاں کتھ۔ یِم لُکن چھِ رٔٹِتھ نِوان۔ تلے ییٚمہِ اسلامن أسۍ ٲسۍ تَمہِ اسلامٕکۍ فالوورس۔ اسلام چھُنہٕ مذہب کینٛہہ، اسلام چھُ دیٖن۔ گۄڈٕ تھٲیِو یہِ کتھ یاد، نوٹ کٔرِو یہِ کتھ۔ اسلام چھُنہٕ مذہب کینٛہہ، اسلام چھُ دیٖن۔ دٔپِو دیٖنس تہٕ مذہبس منٛز کیٛاہ فرق چھِ؟ مذہب ہیٚچھناوان صرف عبادت۔ کۄس عبادت؟ صرف خدایس سۭتۍ جُڑُن۔ یہِ چھُ ہیٚچھناوان مذہب، مگر دیٖن ہیٚچھناوان اکھ، دِوان ہیٚچھناوان دیٖن خداے سٕنٛز عبادت تہٕ بیٚیہِ ہیٚچھناوان دُنیا کِتھ پٲٹھۍ چھُ چلاوُن۔ یہِ چھُ دیٖن۔ توے میانیو عزیزو، اسلامس ٲسۍزیو نہٕ ونان مذہب کینٛہہ، اسلام چھُ دیٖن۔ کیازِ قرآن فرماوان، ان الدین عند اللہ الاسلام۔ اتھ آو نہٕ مذہب وننہٕ کینٛہہ، اسلامس آو نہٕ مذہب وننہٕ، اتھ آو وننہٕ دیٖن۔ دیٖن معنی گوٚو یتھ منٛز سورُے یہِ کینٛژھا انسانس ضروٗرت چھےٚ، تمِچ رہبری یُس دیٖن کرِ، تتھ چھِ ونان دیٖن۔ اسہِ یُس دیٖن ہیٚچھنوو محمد رسول اللہ، ییٚتٮ۪ن یہِ دیٖن نبی سٕنٛز تعلیٖم أسۍ ہیٚچھناوان چھِ، مسجد منٛز کِتھ پٲٹھۍ چھُ اَژُن، کِتھ پٲٹھۍ چھُ خۄدایَس برونٛہہ کنہِ کھڑا گژھُن، تَتٮ۪ن چھُ اسلام اَسہِ ہیٚچھناوان اَسہِ کِتھ پٲٹھۍ چھِ پنُن تجارت کرٕنۍ۔ اسہِ کِتھ پٲٹھۍ چھُ مال کماوُن؟ اسہِ کمو وتو چھُ جٲیز کماوُن؟ اسہِ کمو وتو چھُ یہِ خرٕچ کرُن تہٕ کِتھ پٲٹھۍ چھُ خرٕچ کرُن چھُ جٲیز؟ تہِ تہِ چھُ ہیٚچھناوان یہِ دیٖن۔ تَوے چھِ اتھ ونان دیٖن، یہِ چھُنہٕ مذہب کینٛہہ۔ تُہۍ چھِو کتھ سۭتۍ کران؟ تَوے أسۍ چھِ دیٖنِ اسلامٕکۍ فالوورس۔ اسہِ ییٚتٮ۪ن اسلامن دیُت، کِتھ پٲٹھۍ چھِ اَسہِ حقوق اللہ ادا کرٕنۍ، تتٮ۪ن چھُ اَسہِ اسلامن ووٚنمُت اَسہِ کِتھ پٲٹھۍ چھُ حقوق العباد ادا کرٕنۍ۔ حقوق اللہ گٔے رۄب سٕنٛدۍ حقوق، حقوق العباد گٔے بندن ہٕنٛدۍ باہمی حقوق۔ اسلامس منٛز کِتھ پٲٹھۍ چھِ انسان سٕنٛدۍ حقوق ادا کرٕنۍ۔ مگر اسہِ کیٛاہ سمجھ؟ اسہِ دوٚپ دیندار گوٚو سُے، ییٚمۍ دٲڑ تھٲو، ییٚمۍ یزار تھوو ژھوٚٹ، قمیٖض تھٲوٕن زیٖٹھ، عمامہٕ تھووُن کلس پٮ۪ٹھ، مسجد منٛز ژاو، اللہ اللہ کوٚرُن، تسبیح چھِ اتھس کٮ۪تھ، یِہوٚے گوٚو دیندار۔ مگر ییٚمۍ پیشن تجارت کوٚر، یِتھ پٲٹھۍ بیان کوٚرُس خدایَن تہٕ بیٚیہِ خداے سٕنٛدۍ رسوٗلن، تجارت پیش بنیو، یہِ تہِ چھُ دیندار۔ مگر گژھِ آسُن تِمن شرائطن پٮ۪ٹھ یہِ تجارت کران، یِم شرائط ہیٚچھناوان چھُس خدا تہٕ بیٚیہِ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ اور تمی دیٖنن دیُت اَسہِ اکھ نظام اکھ، یتھ ونان چھِ نظامِ بیت المال۔ آز ییٚلہِ وٕچھو، کائناتس اندر چھِ اکھ نعرٕ اکھ لٔجمٕژ۔ کہِ أسۍ کرو غریٖبی ختم، غریٖبی کرو ختم، غریٖبی کرو ختم۔ مگر وٕچھان وٕچھان گٔے غریٖب ختم، مگر غریٖبی گٔے نہٕ ختم۔ وٕچھان وٕچھان گٔے غریٖب ختم، غریٖبی گٔے نہٕ ختم کینٛہہ۔ کیٛازِ؟ تِہنٛز نعرٕ چھِ صحیح، مگر کٲم چھَنہٕ صحیح پٲٹھۍ یِوان کرنہٕ۔ مگر یِہوٚے نعرٕ چھِ اسلامٕچ نعرٕ تہِ، مگر کٲم آیہِ اَتھ پٮ۪ٹھ تَمہِ آیہِ کرنہٕ، تَمہِ آیہِ دیُت نظام اسلامن اَسہِ۔ اگر تَتھ پٮ۪ٹھ واقعی کٲم کرنہٕ یِیہِ، کینٛژھن دۄہن اندر، کینٛژھن ؤرین اندر دِنہٕ وٲلۍ بیت زکوٰۃ دِنہٕ وٲلۍ آسن سٲری، مگر زکوٰۃ رٹن وول آسہِ نہٕ کٕہٕنۍ۔ کِتھ پٲٹھۍ گژھِ غریٖبی ختم؟ تَلہ مےٚ دِیِو جواب، ییٚلہِ لُکن نِش مال آسہِ تیوٗتاہ، یِم چھِ سٲری زکوٰۃ دِوَن وٲلۍ، تَلہ یِمو منٛز بَنیا ژوٗر کانٛہہ؟ ژوٗر کَریا کانٛہہ؟ ژوٗر چھِ کرناوان غُربت، ژوٗر چھِ کرناوان تنگی۔ گوٚو یُس یہِ جُرُم، یُس یہِ کرائم گوٚو معاشرس اندر پٲدٕ، ژوٗرِ ہُنٛد کرائم گوٚو پٲدٕ۔ آیے دِن چھِ وٕچھان أسۍ، أڑۍ چھِ کۄلن ژھٕنان وۄٹھ، دٔریاون ژھٕنان وۄٹھ، أڑۍ ژھٕنان گاڑِ تل پنُن پان، خودکشی کران۔ ییٚلہِ ٲخرس پٮ۪ٹھ ریٖزن وٕچھان، وجہ کیٛاہ؟ دپان غُربت، قرض دٲری، تنگ دستی، عیال بار اوس، آمدنی ٲس نہٕ کینٛہہ، درٛۄجر وغیرہ۔ مگر اگر کائنات اسلام ترٲوِتھ، اسلام اپنایہِ نہٕ کینٛہہ، اسلامس ورٲے بدل کانٛہہ چیٖز رٹہِ، پتہٕ نیرِ غُربت ختم کرنہٕ، تِم لُکھ گژھن ختم، سٲرٕے کائنات گژھِ ختم، مگر غریٖبی گژھِ نہٕ ختم۔ اگر واقعی اسہِ غریٖبی ختم کرٕنۍ چھِ، اسہِ چھُ کُنہِ تہِ صوٗرتس اندر اسلامُک دامن رٹُن، امہِ پتہٕ کٲم کرٕنۍ اور بیت المال جایہِ جایہِ نافذ کرٕنۍ۔ زکوٰۃ دِوَن وٲلۍ گژھن کھڑا گژھٕنۍ۔ ییٚلہِ سٲری زکوٰۃ دِوَن وٲلۍ کھڑا گژھن، بیت المال قٲیِم گژھن، غُربت گژھِ پانے ختم۔ یہِ چھُ اعلان، یہِ چھُ اعلان خدا تہٕ اعلان محمد رسول اللہ صلی اللہ علیہ۔ یتھ کٔرۍزیو مسجد پاکس مدد، کیازِ پٔتمہِ لٹہِ تہِ کٔر مےٚ عرض تۄہہِ، یتھ چھِ سسٹمس کینٛہہ پونٛسہٕ لگان، وُنہِ گوٚو نہٕ جمع کِہیٖنۍ۔ بہٕ چھُس پُرزور تۄہہِ گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ یتھ کٔرۍزیو بھرپوٗر مدد۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، اللہ تعالیٰ کرِ سٲنۍ خانہٕ آباد۔ یِم چھِ اَسہِ پانڈو پوٗر پٮ۪ٹھ آمٕتۍ۔ پانڈو پوٗرِ پٮ۪ٹھ چھِ یِم آمٕتۍ اَسہِ، چوٗنٛکہِ یِم ٲسۍ فون تہِ مےٚ کران۔ یِمو چھُ مسجد پاک تہِ بنوومُت، ٹیٖنہٕ شَڈ چھُ یِمو بنوومُت۔ یِم چھِ کینٛہہ گرٕ تَتہِ، تہٕ یِمو اوس فون تہِ کوٚرمُت، مگر یِمن وَنیو مےٚ فونس پٮ۪ٹھ کہِ تُہۍ ییٖزیو عیٖذ دۄہ، گژھِ بھرپوٗر مدد۔ چلو، وۄنۍ چھِ یِم آمٕتۍ، یِہُنٛد وَنُن کَرو نہٕ وۄنۍ ضایع کینٛہہ۔ تہٕ یِمن تہِ کٔرۍزیو مدد، اللہ تعالیٰ کَرِ تُہُنٛد خانہٕ آباد۔ اِنشاءاللہ عیٖذ پٮ۪ٹھ ییٖزیو تہٕ تۄہہِ گژھِ اِنشاءاللہ مدد، یہِ کینٛژھا تۄہہِ قٕسمتس آسہِ اِنشاءاللہ۔ تہٕ بہرحال میانیو عزیزو، توے فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، أمِس بندس یی سوال کرنہٕ، اے ابن آدم، کیٛاہ مےٚ اوسمے ژےٚ مال دیُتمُت؟ تَمہِ پتہٕ ییٚلہِ بہٕ ژےٚ منٛگنہِ آیوسے، ژےٚ دیُتُتھ نہٕ کینٛہہ۔ فرماوان، یہِ کرِ یِمے سوال، میانہِ خدایہِ، ژٕ کر آکھ مےٚ منٛگنہِ؟ فرمان، رۄب فرمایس، کیٛاہ میون فلٲنۍ بندٕ آیوے نا؟ فلٲنۍ وقتہٕ آیوے نا؟ فلٲنۍ ساتہٕ آیوے نا؟ یتھ تکلیفن منٛز اوس نا؟ ژےٚ نِش اوس نا تمہِ ساتہٕ یوٗتاہ مال؟ توے میانیو عزیزو، گۄڈٕنیتھ اولین فرصتس اندر یہِ مال زانُن کٕہُنٛد عطا۔ یہِ چھُ رۄب سُنٛد عطا، ییٚلہِ اتھ پٮ۪ٹھ ژٕ پوٗرٕ یقین تھاوکھ، یہِ چھُ رۄب سُنٛد عطا۔ تیٚلہِ گژھکھ نہٕ ژٕ مُنکِر پتہٕ، زکوٰۃ دِنس ہٮ۪ککھ نہٕ پتہٕ ژٕ انکار کٔرِتھ۔ بہرحال میانیو عزیزو، حضرت انس ابن مالک کرن بیان، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بے شک یُس یہِ صدقہ ادا کرُن، زکوٰۃ ادا کرٕنۍ اور صلہ رحمی کرٕنۍ، یعنی کٲنٛسہِ سۭتۍ نیکی کرٕنۍ، کیازِ یہِ چھُ نیکی ہُنٛد رٮ۪تھ، یہِ چھُ ہمدردی ہُنٛد رٮ۪تھ۔ کٲنٛسہِ مُتعلق، کٲنٛسہِ کُنتھ ہمدردی ہُنٛد اَتھٕ بڑاوُن، ییٚمہِ ساتہٕ سُہ کُنہِ تکلیفس اندر آسہِ، تٔمِس مُتعلق، تٔمِس صلہ رحمی کرٕنۍ، تٔمِس ہمدردی ہُنٛد اَتھٕ بڑاوُن تٔمِس کُن۔ فرماوان یِم دۄشوے چیٖز، نمبر 1 صدقہٕ خیرات خۄداے سٕنٛدِ وتہِ منٛز ادا کرُن، بیٚیہِ کٲنٛسہِ مدد کرُن، کٲنٛسہِ کُنتھ ہمدردی ہُنٛد اَتھٕ بڑاوُن۔ فرماوان یِم چھِ زٕ چیٖز۔ کٔژ چیٖز؟ فرماوان یِم دۄشوے چیٖز، انس ابن مالک رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان یِم دۄشوے چیٖز چھِ انسان سُنٛد عمر بڑاوان۔ صدقہٕ ادا کرُن، یعنی زکوٰۃ، صدقہٕ خیرات خۄداے سٕنٛدِ وتہِ منٛز ادا کرُن، بیٚیہِ غریٖبن، مسکیٖنن، لاچارن مدد کرُن، صلہ رحمی کرٕنۍ۔ فرمان یِم چھِ زٕ چیٖز، یِمن دۄن چیٖزن بدل چھُ اللہ تعالیٰ زٕ چیٖز دِوان۔ نمبر 1، أمِس زکوٰۃ دِوان وٲلۍ سٕنٛدِ عمرِ چھِ کران اللہ تعالیٰ برکت۔ کیٛاہ چھُ کران؟ برکت چھُ اللہ تعالیٰ کران أہنٛزِ زندگی، أہنٛزِ عمرِ۔ بیٚیہِ چھُس اللہ تعالیٰ بُرٕ موتہٕ نِش نجات دِوان۔ اللہ تعالیٰ چھُس بُرٕ موت نِش۔ گوٚو اَمیُک معنی گوٚو یہِ، یُس نہٕ وۄنۍ زکوٰۃ دِنہٕ وول آسہِ، یُس نہٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرن وول آسہِ۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، یُس نہٕ رۄب سٕنٛدِ وتہِ منٛز خرٕچ کرن وول آسہِ، مالدار آسہِ روٗدمُت دُنیاہس اندر، فرماوان ییٚلہِ أمِس موتُک وقت واتہِ، ییٚلہِ یہِ موتٕچ سختی وٕچھِ، کُس؟ ییٚمۍ نہٕ مال آسہِ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کوٚرمُت، زکوٰۃ آسن نہٕ ادا کٔرمٕژ، جمع آسن جمع کٔرۍ کٔرۍ آسن تھوٚومُت، مگر زکوٰۃ آسن نہٕ ادا کٔرمٕژ۔ ہاں، بیٚیہِ تھٲیزیو گۄڈٕنیتھ یہِ کتھ یاد، ییٚمۍ نہٕ پننِس مالس زکوٰۃ دِژمٕژ آسہِ، ییٚمِس تیوٗتاہ مال دیُت خۄدایَن، أمِس پٮ۪ٹھ زکوٰۃ چھِ بنان فرض یا وٲجِب؟ فرض۔ أمِس پٮ۪ٹھ زکوٰۃ چھِ بنان فرض، أمۍ دِژ نہٕ اَمہِ پتہٕ فرضی زکوٰۃ۔ اگر یہِ خبر کوتاہ نفلی صدقات تہٕ خیرات کرِ نا، سُہ چھُنہٕ قبوٗل۔ تُہۍ چھِو تَتھ فِکرِ تران؟ اگر خبر کوتاہ، أمۍ ما دیُت فرضی زکوٰۃ کِہیٖنۍ۔ فرضی زکوٰۃ معنی گوٚو، أمِس چھُ 2.5% واتان حق، أمِس دیُن چھُ زکوٰۃ۔ أمِس نِش نقد لچھ رۄپیہِ آسہِ، مگر گۄڈٕ گژھِ آسُن أہُنٛد مال، أہُنٛد یُس یہِ بزنس چھُ یا أہُنٛد یہِ کارٕبار، یہِ گژھِ آسُن گۄڈٕ نِصابس واتان۔ نِصاب کیٛاہ چھُ؟ چاہے نقد پونٛسہٕ چھُ یا باقٕے مال و زر چھُ، امیُک نِصاب چھُ 52.5 تولہٕ چٲنٛدۍ۔ 52.5 تولہٕ چٲنٛدۍ چھُ امیُک نِصاب۔ تہٕ ییٚمِس نہٕ سۄنُے آسہِ، سۄن گژھِ آسُن، یعنی ییٚمِس نہٕ باقٕے کٕہٕنۍ پونٛسہٕ وونٛسہٕ نقد آسہِ کِہیٖنۍ، أمِس آسہِ سۄن۔ مگر سۄن گژھِ گۄڈٕ آسُن کوٗتاہ؟ یہِ گژھِ آسُن 7.5 تولہٕ۔ کوٗتاہ؟ یہِ گژھِ آسُن 7.5 تولہٕ سۄن ییٚمِس نِش آسہِ۔ اَمہِ پتہٕ چھِ أمِس، یہِ چھُ بنان زکاتُک، یہِ چھُ زکاتُک نِصاب، یہِ چھُ بنان زکات دِوان وول، أمِس پٮ۪ٹھ چھُ وۄنۍ زکات فرض گژھان۔ تُہۍ چھِو حظ کَتھ فِکرِ تران؟ ییٚمِس اَمہِ نِش کم سۄن آسہِ، أمِس پٮ۪ٹھ چھُنہٕ زکات فرض کینٛہہ۔ مگر یُس سُہ مال چھُ، چاہے نقد پونٛسہٕ یا باقٕے مال آسہِ، اَمیُک نِصاب چھُ نیُن 7.5 تولہٕ سۄن، اَمیُک نِصاب چھُ اَسہِ کَم حِساب نیُن، 52.5 تولہٕ چٲنٛدۍ، یہِ چھُ ہُمہِ کھۄتہٕ رقم گژھان کَمٕے۔ وۄنۍ مہ ٲسۍ تَن چٲنٛدۍ کینٛہہ، اَمیُک رقمٕے اوس۔ تُہۍ چھِو حظ کَتھ فِکرِ تران؟ اَمیُک رقم ٲسۍ تَن۔ ییٚمِس نِش یوٗتاہ رقم آسہِ، ییٚمہِ سۭتۍ 52.5 تولہٕ چٲنٛدۍ ہٮ۪کو مٔلۍ ہٮ۪تھ، یہِ چھُ بنان، یہِ چھُ صاحبِ نِصاب۔ أمِس چھِ وَنان صاحبِ نِصاب۔ یہِ چھُ أمیٖر شخص، شرعی طور، ییٚمِس پٮ۪ٹھ وۄنۍ زکات دِنۍ فرض چھِ۔ اَمہِ پتہٕ دِژ نہٕ أمۍ زکات کینٛہہ۔ ییٚلہِ نہٕ وۄنۍ زکات دِژٕن کِہیٖنۍ، اَمہِ پتہٕ دیُت أمۍ کُنہِ ساتہٕ، مسجد وٲلۍ آیِس، مُسافِر آوُس، آستان وٲلۍ آیس، کانٛہہ تہِ آوُس حض یتھ گرس منٛز، یعنی کانٛہہ تہِ دیٖنی ادارٕ آو یتھ گرس، امہِ پتہٕ دی نا یہِ تتھ پونٛسہٕ، 10 رۄپیہِ دیٖتن، سُہ چھُنہٕ قبوٗل۔ کیٛازِ؟ أمِس اوس گۄڈٕ امہِ منٛز کَڑُن کیٛاہ؟ فرضی زکوٰۃ۔ ییٚلہِ نہٕ فرضی زکوٰۃ دیُتُن، ہُہ گژھِ نہٕ وۄنۍ قبوٗل۔ تَلہٕ مےٚ دیٖتو جواب۔ وۄنۍ ییٚلہِ نہٕ یِم چیٖز یِم قبوٗلٕے چھِ، وۄنۍ اگر یہِ ختمِ شریٖف خبر کۭتیاہ چھِ پَرِ، تِم کَتھ لَگَن؟ بہٕ چھُس بریلوی، کیٛاہ چھُس؟ بہٕ چھُس ختمِ دستگیٖر مانن وول۔ بہٕ چھُس ییٚمہِ کتھِ ہُنٛد قٲیِل کہِ دستگیٖر چھُ مدد کران۔ مگر کرِ کٔمِس؟ تٔمۍ سٕے ہا۔ ییٚمۍ اَتھ تِمو پونٛسو سۭتۍ سال کوٚر، ییٚمِس یہِ زکوٰۃ اوس گۄڈٕ واتان، غریٖبن ہُنٛد حق اوس، یہِ کوٚرُن ہڑپ۔ تۄہہِ چھا حض کتھ فِکرِ تران؟ یہِ چھُ سُے شیخنا شیخ العالم، شیخ سید عبد القادر جیلانی رضی اللہ تعالیٰ عنہ۔ أمۍ چھِ کِتاب اکھ لیٚچھمٕژ فتح الغیب۔ اتھ اندر فرماوان، یہِ چھُ امی کرنُک کوٹ۔ زن ٲسۍ پتہ کہِ میٲنۍ آسن تِم یٲرۍ مُریٖد، یِم نہٕ مےٚ تُہُنٛد ناو آسن ہٮ۪وان مگر زکوٰۃ آسن ادا کران۔ فتح الغیبس اندر چھُ مےٚ یہِ لیوٚکھمُت۔ فرمووُکھ، ییٚمۍ، کیٛازِ دستگیٖر صٲب ما اوس پیٖرٕے یوت، دستگیٖر صٲب ما اوس ؤلی ہُنٛد سردارٕے یوت، یہِ اوس نا وقتُک محدث اعظم۔ چھُ بار بار مےٚ ووٚنمُت، یہِ اوس نا محدث اعظم تہِ وقتُک۔ أمِس نِش ٲسۍ نا بٔڑۍ بٔڑۍ محدث گژھان علم حٲصِل کرنہِ۔ یہِ اوس نا وقتُک بوٚڑ بار محدث اعظم اوس نا یہِ، یہِ اوس نا دیٖن ہیٚچھناوان محدثن۔ تَتہِ کیٛاہ چھِ چٲنۍ تہٕ میٲنۍ مجال؟ یِمو چھُ فتوا دیُتمُت پننہِ کِتابہِ اندر۔ فرمووُکھ، ییٚمۍ نہٕ زکوٰۃ کٔر پننِس مالس ادا، اگر سُہ خبر کۭتیاہ نفلی صدقات پتہٕ کرِ، تِم چھِنہٕ قبوٗل۔ لہذا تھٲیِو سٲری أزکہِ پٮ۪ٹھ یاد، پننِس مالس دیٖزیو نظر۔ نہ، خدا تہٕ رسول چھُ حٲضِر نٲظِر پننِس۔ کیٛازِ؟ یہِ کیٛازِ چھُو یہِ قسم تُہۍ تھاوان؟ یِہوٚے زکوٰتُک معاملہٕ چھُ سُہ معاملہٕ۔ کینٛژھو شخصو کَرے ابو بکر صدیق سٕنٛدِس دورس اندر انکار کوٚرُکھ زکوٰتس، زکوٰۃ دِنس کوٚرُکھ، مگر تِمو ہسا چھِ، ابو بکر صدیق ما گژھِ ہا کٲفرن زکوٰۃ ہیٚنۍ؟ کٲفر کَس زکوٰۃ دِنۍ؟ سُہ گوٚو تَمہِ وقتہٕ مُسلمانن گوٚو، وۄنۍ سا یہِ چھُ، یوٗتاہ چھُ زکوٰۃ واتان، یہِ زکوٰۃ دِیِو۔ کینٛژھن گٔے گوٚب یہِ زکوٰۃ دِنۍ۔ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سۄمبرٲے صحابی، بٔڑۍ بٔڑۍ صحابہ سۄمبرٲیِکھ، اور یتھ کتھِ پٮ۪ٹھ گٔے اکٹھا سٲری، یتھ کتھِ پٮ۪ٹھ گٔے متفق سٲری۔ فرمووُکھ، اگر نہٕ یِم زکوٰۃ کرن ادا، یِمن سۭتۍ یی اعلانِ جنگ کرنہٕ۔ کمن سۭتۍ؟ اَسہِ چھُ مونمُت ایزی یہِ مسلہٕ۔ اَسہِ چھُ سمپلی یہِ مسلہٕ نیومُت۔ وَلہٕ کانٛہہ دی نہٕ زکوٰۃ، وَلہٕ مےٚ کیٛاہ؟ ہے نسا، یُس یہِ امام وقتُک حٲکِم چھُ، أمِس چھُ حق تہٕ فرض بنان، أمِس چھُ لُکن درگاہ کرُن۔ مےٚ پٮ۪ٹھ چھُ حق تہٕ فرض وٕنکٮ۪ن عٲیِد سپدان۔ ہر کانٛہہ چھُ حٲکمس پٮ۪ٹھ چھُ پننٮ۪ن محکمن مُتعلق سوال، گژھِ قیامتس اندر۔ لہذا بہٕ چھُسو یتھ پٮ۪ٹھ بڑٕ سختی سان تۄہہِ پیش یِوان، تِکیٛازِ یہِ چھُ فرمانِ محمد رسول اللہ۔ کریو نا تٔمۍ سہل بہن، انکار کریو، مگر پتہٕ انیین ایمان، پتہٕ انیون مال، پتہٕ انیین زکوٰۃ، مگر قبول چھُنہٕ نبی پتہٕ کران بیت المال خٲطرٕ کینٛہہ۔ پتہٕ انیون ابو بکر صدیقس نِش، تِمو تہِ رٔٹمُت۔ سُہ چاریاری باستبان نِش انیون پتہٕ یہِ مال، مگر پتہٕ آو نہٕ سُہ قبول کرنہٕ۔ لہذا میانیو عزیزو، قبول سُہ دۄہ یِنہٕ برونٛہہ کٔرِو یہِ مال پیش، یُس غریٖبن ہُنٛد حق بنان چھُ، یُس بیت المالُک حق بنان چھُ، یہِ کٔرِو ادا۔ سُہ دۄہ یِنہٕ برونٛہہ، ییٚمہِ دۄہ تۄہہِ پتہٕ ؤنِو، خدایا، اَسہِ دِتو اکھ سیکنڈ مۄہلت، أسۍ کرہاو سورُے سُہ، یہِ کینٛژھا پتھ کُن تھوٚومُت، سورُے کرہاو چانہِ وتہِ منٛز خیرات۔ مگر اورٕ یی واپس جواب، نہ، وۄنۍ یی نہٕ سُہ اکھ سیکنڈ دِنہٕ۔ حتیٰ کہِ چھُ کینٛژن آیتن منٛز آمُت، کینٛژن جاین قرآنِ کریٖمس اندر، موتہٕ وِزِ یی نہٕ سُہ منظر اَتھِ۔ قبرِ ہٕنٛز چھَنہٕ کَتھٕے۔ موتہٕ وِزِ یِن تٔمِس تِم حالات نظرِ، دَپہِ، واے، شوٹھس کُس تاوَن پیوٚو؟ مےٚ کیٛازِ تھوٚو یہِ مال جمع کٔرۍ کٔرۍ؟ مےٚ تھوٚو اولادن خٲطرٕ جمع کٔرۍ کٔرۍ، مگر زکوٰۃ کھیٚیِم، زکوٰۃ کٔرٕم نہٕ ادا۔ یہِ وٕچھِ تِم عذاب کَمہِ ساتہٕ؟ موتہٕ وِزِ، موتہٕ وِزِ۔ پتہٕ چھَنہٕ قبرِ ہٕنٛز کَتھٕے، قبرِ منٛز کَم عذاب آسان۔ سٲری چھا؟ انشاءاللہ الرحمن سٲری کرن یتھ کتھِ پٮ۪ٹھ غور فکر انشاءاللہ۔ یُس صاحبِ نصاب آسہِ، ییٚمِس پٮ۪ٹھ زکوٰۃ فرض گژھان چھُ، سُہ کرِ جلد از جلد زکوٰۃ ادا۔ وۄنۍ نہ اکے ؤریِچ کینٛہہ، بہٕ چھُسو ونان یہِ کتھ، تِکیازِ یُس اللہ تعالیٰ بخشہِ سٲرسٕے حقس ما بخشہِ؟ وۄنۍ دٔپِو وۄنۍ تُہۍ وَلہٕ أسۍ کرو آز ادا تہٕ شاید پٔتِم گۄناہ کیٛاہ گژھن معاف۔ نہ، نہ، نہ۔ سورُے زکوٰۃ کٔرۍزیو ادا۔ کتھ ؤریس منٛز کوتاہ اوسُے ژےٚ جمع آسان، خرچہٕ تُلِتھ سورُے؟ کۭتیاہ مالُک اوسُکھ مٲلِک آسان، زکوٰۃ کر ادا۔ یہِ چھُے حق۔ حق، یہِ چھُ غریٖبن ہُنٛد حق۔ زکوٰۃ دِوَن وٲلۍ بٔنِو، بیت المال قٲیِم کرن وٲلۍ بٔنِو، غربت گژھِ ادٕ ختم۔ نتہٕ أمِس زکوٰۃ نہ دِنہٕ وٲلِس، یہِ چھُ دۄن جُرمن منٛز، بڑٮ۪ن دۄن جُرمن منٛز گژھان گرفتار۔ اکھ گوٚو، یہِ چھُ رۄب سٕنٛدِ حقوٗقن، رۄب سٕنٛدِ حقوٗق، یِم چھِ حقوٗق اللہ یتھ ونو، تتھ تہِ چھُ بنان مُنکر۔ کیٛاہ رۄب سُنٛد چھُ حُکم یہِ؟ بیٚیہِ چھُ حقوٗق العبادن ہُنٛد بنان مُنکر۔ تِکیٛازِ اکھ گژھِ یہِ زکوٰۃ ادا کرنہٕ سۭتۍ رۄب سُنٛد وفادار، بنہِ ہا نا رۄب سُنٛد وفادار؟ بیٚیہِ کۭتہن غریٖبن نیرِ ہا دِل؟ کۭتہن ہُنٛد حق اوس یہِ؟ تِمن تہِ دیُتُن نہٕ حق کینٛہہ، حق آو ہڑپ کرنہٕ۔ رۄب سُنٛد حق تہِ گوٚو أتنَسٕے ضایع۔ چلو، مےٚ دیٖتو جواب، یہِ کۭتہن ورہن گژھان گرفتار؟ لہذا أزۍ کٔرِو، انشاءاللہ الرحمن، أزۍ یتھ ماہ رمضانس اندر، آز چھُو زیادٕ ثواب۔ آز چھُو فرضس 70 فرضن ہٕنٛز مزوٗرۍ، نفلس چھِ اکہِ فرضٕچ مزوٗرۍ۔ تہٕ بہرحال میانیو عزیٖزو، امہِ پتہٕ یُس صدقے فطر وۄنۍ چھُ، انشاءاللہ چھُ مےٚ اُمید، ماہ رمضان پتہٕ انشاءاللہ الرحمن کرو اتھ پٮ۪ٹھ بیٚیہِ تہِ تفصیٖلن۔ کتھ قٕسمس پٮ۪ٹھ کوتاہ، نقدس پٮ۪ٹھ کمہِ آیہِ چھُ یا، مطلب، یتھ۔ چلو، ماشاء اللہ۔ صدقے فطر ونو تھوڑا، تِکیٛازِ صدقے فطر چھُ گوٚمُت اَسہِ وٕنکیٚنَس 65 رۄپیہِ مُقرر۔ یہِ گژھِ نا ہر کانٛہہ آواز گژھِ واتٕنۍ عوامس تام۔ 65 رۄپیہِ چھُ گوٚمُت مُقرر صدقے فطر۔ مگر بار بار ؤنۍ مےٚ کتھ، 65 یِم مُقرر گٔے، مفتی اعظم سُنٛد فرمان، تُہُنٛد فتوا، باقی مفتین ہُنٛد فتوا آسہِ تالہِ پٮ۪ٹھ۔ أسۍ چھِنہٕ اِنکار کران، أسۍ چھِنہٕ اجماعس کران اِنکار۔ نہ، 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 أسۍ چھِنہٕ اجماعس کران اِنکار کینٛہہ، کیٛازِ کتھ گژھِ سوشل میڈیاہس پٮ۪ٹھ۔ أسۍ چھِنہٕ اجماعس کران اِنکار کینٛہہ۔ یہِ کینٛژھا سانیو، یِم یتھ ونان چھِ اولو الامر منکم، اولو الامر منکم، یہِ چھُ رۄب سُنٛد حُکم، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اکھ کٔرِو اطاعت خداے سٕنٛز، بیٚیہِ خداے سٕنٛز رسول سٕنٛز، و اولی الامر منکم، بیٚیہِ یِم تۄہہِ منٛز صاحبِ امر آسن، زِٹھۍ آسن۔ اَسہِ چھُ وٕنکیٚن مفتی اعظم جموں و کشمیر ناصر الاسلام، یِمو کٔر باقی مفتیَن سۭتۍ مشورٕ کٔرِتھ کٔر یِمو 65 رۄپیہِ مُقرر ہر کٲنٛسہِ نفرس۔ چاہے لۄکُٹ ٲسِن، بوٚڑ ٲسِن، مرد ٲسِن یا زٔنۍ ٲسِن، 65 رۄپیہِ گٔے مُقرر۔ أسۍ چھِنہٕ اَتھ کران اِنکار، مگر اکھ کتھ تھٲیزیو یاد، یہِ 65 چھُ ساروی کھۄتہٕ کم درجُک۔ اتھ چھُ گۄڈٕ دِوان تِم شخص تھپھ یِم لکھ پٔتۍ آسان۔ خدایس پتہٕ تِمن خٲطرٕ چھُنہٕ یہِ جٲیز کینٛہہ۔ بہٕ چھُسو واضح طور ونان، مےٚ نِش چھُ قرآن و سنت، بہٕ چھُس نہٕ ہواہس منٛز کتھ ونان کینٛہہ۔ تِکیٛازِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز آیہِ مُختٔلِف قٕسمو ذٔریعہٕ یہِ صدقے فطر ادا کرنہٕ۔ نمبر 1، یہِ آو کِشمِش ذٔریعہٕ ادا کرنہٕ۔ کمہِ ذٔریعہٕ؟ کِشمِش ذٔریعہٕ۔ نقد اوس نہٕ پونٛسہٕ۔ اور وٕنکیٚنس تہِ ییٚلہِ وٕچھو، وٕنکیٚن تہِ چھُ جِنس یُس چھُ اَسہِ، أتھۍ چھُ یِوان قۭمَتھ کرنہٕ۔ 1 صاع کِشمِش اوس یِوان دِنہٕ أکِس فردٕ سٕنٛدِ طرفہٕ۔ 1 صاع، صاع چھُ أکِس اَتھ مینن بانس ناو۔ صاع، صاد الف تہٕ عین، صاع۔ یہِ چھُ مینن بانس ناو۔ جدید، چونکہ اتھ گٔے مُختٔلِف دورن منٛز مُختٔلِف پیمان پتہٕ، یعنی یہِ کوتاہ وزن اوس۔ دورِ حٲضرس اندر ییٚلہِ وٕچھو أسۍ، اتھ چھُ علامہ غلام رسول سعیدی شرح بخاریس اندر پتہٕ وٕنکیٚنُک یُس پیمان اَسہِ چھُ، پرمان چھُ، امہِ حساب ہسا ٲسۍ اتھ بانس واتان 4 کِلوٗ۔ کٔژ کِلوٗ؟ 4 کِلوٗ ٲسۍ اتھ واتان۔ امہِ سۭتۍ چھُ آمُت 1 صاع دیُن أکِس نفرٕ سٕنٛدِ طرفہٕ۔ کوتاہ؟ کِشمِش 1 صاع، یعنی 4 کِلوٗ۔ ژامن 4 کِلوٗ، کھٔزٕر 4 کِلوٗ، جَو 4 کِلوٗ۔ اگر ژامنس 4 کِلوٗ مانو، سُہ کوتاہ گوٚو رقم أزکہِ حساب؟ 1000 رۄپیہِ گوٚو، سُہ گوٚو 1000 رۄپیہِ۔ گوٚو یِم کرور پٔتۍ آسن، تِمن پزِ اَمے حساب۔ یہِ چھو میٲنۍ کتھ، ہر کانٛہہ دِیِو پننِس پننِس دولتس نظر، ہر کانٛہہ دِیِو پننِس پننِس پانس نظر، مےٚ کوتاہ چھُ اللہ تعالیٰ ہن یٲری، امہِ سۭتۍ کٔرِو اللہ تعالیٰ زیادٕ ہُرٮ۪ر۔ تِکیٛازِ مےٚ ما تُل اصلی زکاتُک موضوع، تُلُے مےٚ۔ اگر زکاتس سۭتۍ گوٚو لُغوی معنی وٕچھو، لُغوی معنی، پتہٕ وٕچھو اصطلاحی معنی، پتہٕ وٕچھو شرعی معنی۔ لُغوی معنی اعتبار ییٚلہِ وٕچھو أسۍ، اَمیُک معنی گٔے زیادتی۔ کَمیُک؟ لفظ زکوٰۃ، زکوٰۃ معنی گوٚو زیادتی، یعنی ییٚمۍ یہِ زکوٰۃ پننہِ مالہٕ منٛز کٔر، أمِس چھُ اللہ تعالیٰ ہُرٮ۪ر کران مالس۔ اَسہِ کیٛاہ باسان؟ اَسہِ کوٚڑ لَچھِ منٛز یِم 2500 یِم وٲتۍ۔ یِم چھِنہ باسان اَسہِ؟ اَتھ گٔے 2500 لَچھَس کم۔ مگر فرمانِ مصطفیٰ، ییٚلہِ ہا ژٕ یِم لَچھِ منٛز یِم 2500 کَڑَکھ، ژٕ ہا بَچَکھ رۄب سٕنٛدِ قہر نِش، ژٕ ہا بَچَکھ بٮ۪مارِ نِش۔ یہِ کون فرمان؟ ہے، سورُے چون تہٕ میون ہیٚکہِ غلط ٲسِتھ، نبی سُنٛد فرمان ہیٚکہِ غلط ٲسِتھ۔ کینٛژن احادیثن منٛز چھُ ییٚمہِ آیہِ آمُت بیان کرنہٕ، بچٲیِو پنُن پان رۄب سٕنٛدِ قہرٕ نِش، بچٲیِو پنُن پان رۄب سٕنٛدِ غضبہٕ نِش، بچٲیِو، پننٮ۪ن دادٮ۪ن کٔرِو علاج۔ یہِ چھُ فرمانِ محمد رسول اللہ، پننٮ۪ن دادٮ۪ن کٔرِو علاج زکوٰۃ دِنہٕ سۭتۍ۔ اَمیُک معنی کیٛاہ گوٚو؟ یُس اَتھ ژےٚ تہٕ مےٚ یہِ آیے دِن ڈاکٹر وَنان چھُ مےٚ پٮ۪وان گژھُن، قسم بخدا، یہِ چھُ وَوان۔ اَسہِ کھیٚیہِ زکوٰۃ، سُہ چھُ وۄنۍ گژھان کَمَن وَنان؟ دوا دُکانَن پٮ۪ٹھ گژھان، سُہ چھُ وۄنۍ ڈاکٹر وَنان، مگر تیٚلہِ تہِ چھِنہٕ أسۍ زکوٰۃ گژھان ادا۔ گۄناہ چھُ پَتہٕ الگٕے، گۄناہ کۭتیٛاہ چھِ اَسہِ۔ مگر گۄڈٕنٮ۪تھ چھُ یہِ مال اَسہِ دُنیاہَس منٛز خۄدا کران کَپٲرۍ؟ ہُمو وَنو۔ بیٚیہِ چھُنہٕ، أسۍ کیٛاہ وَنان پَتہٕ؟ ہے، دوا ہسا میٚژ گٔمٕژ۔ چھِنہ وَنان سٲری؟ سٲری چھا وَنان؟ ہے، گژھس نا۔ یا چھُ ژےٚ گۄناہ، یا چھُ ژےٚ کفارٕ دیُن، یا چھُ ژےٚ سزا۔ ژےٚ اوسُے یہِ زکوٰۃ دیُن غریٖبَن، ژٕ بَچہٕ ہَکھ دادیو نِش۔ ژےٚ دیُتُتھ نہٕ تِمَن، رۄب چھُے بیان تہِ کران، دَپان، مگر اَکھ چھُے کران پریشٲنی، ٹینشن، پریشٲنی منٛز مُبتلا۔ بیٚیہِ گٔے گۄناہ أسۍ تہِ۔ تُہۍ چھِو حظ کَتھ فِکر؟ بیٚیہِ ما پَتہٕ تیُتُے نیران، یوٗتاہ زکوٰۃ واتہِ؟ تَلہ مےٚ وَنتو اَکھ کَتھ، اگر لَچھَس 2500 واتَن، اگر ییٚتہِ معموٗلی بٮ۪مار گژھِ نا، تَپھٕے یوت کھۄتہِ توتہِ یِیَس رۄپیَس ساسَس دوا۔ چھا صحیح؟ پَتہٕ چھَنہٕ باقٕے تِمَن لا علاج دادٮ۪ن، اِنشاءاللہ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ مگر یہِ چھُ دراصل فرمانِ محمد رسول اللہ، پنٛنٮ۪ن دادٮ۪ن کٔرِو علاج زکوٰۃ دِنہٕ سۭتۍ۔ یعنی زکوٰۃ کو بند کیا، اَسہِ چھُ پٮ۪وان فیس وٕنکٮ۪ن مُختٔلِف مُشکِلات، مُختٔلِف تکلیٖف پٮ۪وان وٕنکٮ۪ن فیس کَرٕنۍ۔ دراصل یہِ چھُ اَسہِ وبا۔ تہٕ بہرحال میٛانیو عزیٖزو، پننِس پانس دِیِو نظر، پننِس پانس ژٕ کتھ حیثیتس پٮ۪ٹھ چھُکھ، ژےٚ کوتاہ چھُے اللہ تعالیٰ ہن عطا کوٚرمُت، تمی حساب دِیہِ زکوٰۃ۔ اگر ژٕ ساسہٕ والٮ۪ن منٛز یِوان چھُکھ، یعنی أکِس نفرس 1000 رۄپیہِ، اگر ژٕ تِمن منٛز یِوان چھُکھ، ژٕ کیٛازِ دِکھ 50؟ تَلہٕ یا اوس تِمن غریٖبن ہُنٛد، یِمن نہٕ کِہیٖنۍ چھُ، یِم نا غریٖب چھِ، یِم نہٕ صاحبِ نصاب چھِ، تِمن خٲطرٕ اوس یہِ 50۔ مگر ژےٚ کیٛاہ گوٚو؟ ژےٚ رۄبن یٲری چھِ کٔرمٕژ ژےٚ، ژےٚ خۄدایَن سوٗزمُت چھُ، ژےٚ فخر چھُ تِمن خزانن پٮ۪ٹھ کران ہُہ۔ اگر بدل کُنہِ، خۄدا دِیِن نجات، کُنہِ بے حیٲیی پٮ۪ٹھ یہِ پونٛسہٕ خرٕچ آسہِ کرُن، تَتٮ۪ن چھُ کران فخر، ہسا مےٚ چھُ یوٗتاہ پونٛسہٕ۔ مگر ییٚمہِ ساتہٕ رۄب سٕنٛدِ وَتہِ منٛز دیُن چھُ، ییٚمہِ ساتہٕ چھُ دَپان، بہٕ چھُس غریٖب۔ پَتہٕ چھُ عنقریٖب سُہ وقت واتان، ژٕ چھُکھ پَتہٕ گژھان غُربتَس منٛز مُبتلا۔ اللہ تعالیٰ دِیِن تَمہِ نِش۔ یہِ چھُ رۄب سُنٛد فضل، یہِ کر عام، یہِ کر روشن، یہِ کر بیان۔ ہاں، ذالک، یہِ چھُ رۄب سُنٛد فضل۔ ذالک فضل اللہ، یہِ چھُ رۄب سُنٛد فضل۔ یؤتیہ من یشاء، ییٚمِس رۄب چھُ یژھان عطا کرُن، تٔمِس چھُ۔ اَتھ منٛز کیٛاہ؟ دوٚیِم، کھٔزٕر، کھٔزٕر 4 کِلوَن کوٗتاہ واتہِ؟ أزکہِ حساب۔ ہول سیل ریٹ کیٛاہ چھِ کھٔزرَس؟ دیٖتو تَمہِ حساب۔ اگر 100 رۄپیہِ کھٔزٕر کِلوٗ، گوٚو 400 رۄپیہِ واتنَے فی نفرَس۔ گوٚو یِم ساسَن منٛز آسَن، تِم دِن اَمہِ حساب۔ یِم لَچھَن منٛز آسَن، تِم دِن ساسہِ حساب۔ ہاں؟ یِم وۄنۍ ساسنٕے منٛز آسَن، تِم دِن وۄنۍ ہَتھ حساب توتہِ۔ تۄہہِ چھُو حظ کَتھ فِکرِ تَران؟ یِم وۄنۍ کَرورَن، کَرور پٔتۍ آسَن۔ سُہ رٔٹۍتو سُہ عددا یُس ساروی کھۄتہٕ درٛوٚگ آیٹم آسہِ۔ اَمیُک معنی کیٛاہ گوٚو؟ تَمیُک چھُ وِشکہٕ آمُت دِنہٕ۔ وِشکہٕ 4 کِلوٗ تہِ أکِس نفرَس، فی نفرَس 4 کِلوٗ وِشکہٕ۔ وٕچھِو وِشکٕچ ریٹ کیٛاہ آسہِ بازرَس منٛز۔ یِتھَے پٲٹھۍ کِشمِش، کھٔزٕر، کٕنٕک، کٕنکَس گوٚو، یعنی کٕنٕک آو پَتہٕ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، ییٚمہِ ساتہٕ نہٕ کٕنکٕچ گٔے وفوری، ییٚمہِ ساتہٕ یِم چیٖز ٲسۍ دِنہٕ یِوان، تَمہِ ساتہٕ ٲسۍ یِوان اَکھ صاع دِنہٕ، کھٔزرُک اَکھ صاع، ژامنہِ ہُنٛد اَکھ صاع، بیٚیہِ کِشمِش اَکھ صاع، بیٚیہِ وِشکُک اَکھ صاع۔ اکھ اکھ صاع اوس یِوان، ہے، 4-4 کِلوٗ فی نفر اوس یِوان دِنہٕ۔ مگر ییٚمہِ ساتہٕ وۄنۍ کٕنٕک درٛاو زیادٕ، فتوا کوٚر صحابو، اجماع گوٚو صحابن ہُنٛد یتھ کتھِ پٮ۪ٹھ، فرمووُکھ، وٕنکٮ۪ن یُس یہِ کٕنٕک درٛاو، نٮ۪صفٕے صاع چھُ أکِس صاعس برابر۔ نصف صاع چھُ أکِس صاع، یعنی ییٚتٮ۪ن أسۍ 2 کِلوٗ کھٔزٕر دِمو، ییٚتٮ۪ن أسۍ 2 کِلوٗ وِشکہٕ دِمو، ییٚتٮ۪ن أسۍ 4 کِلوٗ کھٔزٕر دِمو، 4 کِلوٗ وِشکہٕ دِمو، یا 4 کِلوٗ کِشمِش دِمو، یا 4 کِلوٗ ژامَن دِمو، تَتھ برابر چھُ وۄنۍ کٕنُک 2 کِلوٗ۔ دَپان وۄنۍ سا لوگ پَتہٕ دیُن 2 کِلوٗ پَتہٕ اَسہِ کیٛاہ؟ کٕنُک۔ اور وٕنکیٚنَس یُس اَسہِ منٛز وٕنکیٚن یُس وٕنکیٚن فتوا نیران چھُ نا، یہِ چھُ تَوَے لوَر کیٹَگری حساب نیران۔ یعنی کٕنکَس 2 کِلوٗ، تَمہِ کُے وزن چھُ یِوان وٕچھنہٕ، تَمہِ کُے قۭمَتھ چھُ یِوان وٕچھنہٕ، یہِ کوٗتاہ قۭمَتھ بَنہِ۔ مگر یہِ چھُ لۄکٹٮ۪ن خٲطرٕ، یہِ چھُ بٔنمہِ درجہٕ کٮ۪ن خٲطرٕ۔ یِم غریٖب سے غریٖب آسان، مگر ژےٚ چھُ خۄدایَن دیُتمُت، ژےٚ کَتہِ دِژٕے تھَپھ؟ ژےٚ ترٛٲوِتھ سٲری درجہٕ دِتھ، ژےٚ دِژٕے تھَپھ۔ کم از کم کر سا انصاف، کر سا پننِس پانس۔ یہِ چھُنہٕ ژےٚ انصاف خۄدایس کرُن، یہِ چھُ انصاف ژےٚ پننِس پانس کرُن۔ پنُن مۄکلُن باتھ، اگر ژےٚ مۄکلُن چھُے پٔزۍ پٲٹھۍ، دُنیٲوی عذابو تہٕ اُخروی عذابو نِش پنُن پان چھُے بچاوُن، ژٕ کر سا یِمن چیٖزن تھپھ، زیادٕ زیادٕ گژھ رۄب سٕنٛدِ وَتہِ اندر۔ تہٕ تَوَے یُس یہِ 65 رۄپیہِ مُقرر گوٚو، أسۍ چھِ یہِ مانان، یہِ چھِ تسلیٖم کران، مگر یہِ چھُ لوَر کیٹَگری خٲطرٕ، یہِ چھُ ساروی کھۄتہٕ کم، یِم چھِ کم سے کم گژھِ گژھُن کوٗتاہ؟ 65، 65 کم گژھِ نہٕ گژھُن۔ ییٚمۍ وۄنۍ 65 کم دیُت، أمۍ تہِ کوٚر وٕنکیٚن اجماعس اِنکار، لہذا أمِس تہِ ووٚتھ نکھٕ، یِتھ کٔنۍ میٲنۍ کتھ یاد۔ ییٚمۍ 65 تہِ کمٕے دیُت، أمۍ کوٚر وۄنۍ اجماعس اِنکار۔ کیٛازِ اجماع چھُ آسان حُجت۔ اجماع یۄس قومس منٛز گٔے نا، یُس کیٛازِ اولی الامر منکم ییٚتٮ۪ن آو، ییٚتٮ۪ن حُجت گٔے قٲیِم۔ اجماع گوٚو مُسلمان ہُنٛد کُنہِ کتھِ پٮ۪ٹھ۔ لہذا یہِ چھُ خار زٲنۍ چھِ مومِن کران، مُسلمان اتھ پٮ۪ٹھ اجماع کران۔ لہذا 65 کم گژھِ نہٕ گژھُن کینٛہہ، مگر بیٚیہِ تہِ ونہٕ بہٕ، ہُمن چیٖزن کٔرۍزیو تھپھ۔ ییٚمِس یوٗتاہ رۄبن دیُتمُت آسہِ، سُہ کرِ تَمے حساب یہِ صدقے فطر ادا۔ تہٕ صدقے فطر کیٛاہ چھُ؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، یہِ صدقے فطر کیٛاہ چھُ دراصل؟ یہِ چھُ روزن ہُنٛد کفارٕ۔ اگر روزن منٛز کُنہِ قٕسمٕچ کانٛہہ غلطی گٔمٕژ آسہِ، چوٗنٛکہِ ییٚلہِ وٕچھو أسۍ، کانٛہہ ہیٚکیٛاہ یہِ دعویٰ کٔرِتھ مےٚ تھٲے مُکمل روزٕ؟ ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ؟ اگر کٲنٛسہِ کمپلیٖٹلی روزٕ تِم پننہِ جایہِ تھٲومٕتۍ آسن، مگر تیٚلہِ تہِ چھِ اَسہِ تِم لغزش گژھان، تیٚلہِ تہِ چھِ اَسہِ تِم لغویات گژھان، تیٚلہِ چھِ اَسہِ تِم گۄناہ گژھان اَتھ دوران، یِم نہٕ اَسہِ پانَس تہِ پتہ چھِ آسان۔ تَوَے چھُ یہِ تِمنٕے کمن ہُنٛد روزٕ، یہِ کمن ہُنٛد فدیہِ؟ یِمنٕے روزن ہُنٛد فدیہِ، روزن ہُنٛد فدیہِ چھُ آسان، یہِ چھُ صدقے فطر۔ لہذا یہِ کٔرِو ادا۔ اَمیُک گۄڈٕ اول وقت چھُ شروع ماہِ رمضان، ٲخری وقت چھُ عیٖد نمازِ برونٛہہ برونٛہہ۔ مگر بہتر چھُ یہِ کہِ یہِ گژھِ عیٖد نمازِ برونٛہہ، بلکہِ عیٖد برونٛہٕے کینٛہہ دۄہ یُن ادا، تاکہِ یہِ واتہِ حقدارن تام، یہِ واتہِ تِمن، یِم اَمیُک حق چھِ تھاوان، تِمن تام۔ مےٚ چھِ تِم مصارف تہِ بیان کٔرمٕتۍ، ٲٹھ مصارف چھِ اَمِکۍ۔ لہذا وٕنکیٚن کرٕ نہٕ بہٕ سُہ بیان کینٛہہ، تِکیٛازِ تیٚلہِ لگہِ واریاہ زیادٕ ٹایم۔ وقتس پٮ۪ٹھ کرو انشاءاللہ تَمیُک بیٚیہِ تہِ بیان۔ یہِ چھُنہ پٮ۪وان ہمیشہِ ہمیشہِ ہر ؤری یہِ نَیہِ سرٕ یاد دہٲنی کرٕنۍ، نتہٕ گژھِ مُسلمانس پتہ آسُن، مےٚ کوتاہ چھُ مال، کوتاہ چھَم زکوٰۃ کڑٕنۍ تہٕ کٔمِس چھُم یہِ۔ اَمیُک چھُو تۄہہِ ژھۄٹِس منٛز تھاوُن یُتُے یاد، یہِ چھُو بیت المالس منٛز جمع کرٕنۍ بس۔ پتہٕ زانن بیت المال وٲلۍ پانے کِتھ پٲٹھۍ چھُ یہِ انفرٲدی طور مہٕ دِیِو۔ مےٚ چھُ اَمِکۍ تِم نۄقصانات تہِ ؤنۍمٕتۍ تۄہہِ۔ انفرٲدی طور کیٛاہ چھُ یِوان کرنہٕ؟ کانٛہہ دِیہِ نا کٲنٛسہِ زکوٰۃ، مگر پتہٕ روزِ تھایس ہمیشہِ مِنت۔ یہِ سونٛچہِ نہٕ مےٚ یہِ زکوٰۃ اوس، بہٕ تھاوٕ أمِس مِنت، یہِ چھِ أہنٛزٕے مِنت، أمۍ رٔٹ مےٚ یہِ زکوٰۃ۔ نہ، نہ، أسۍ چھِ ییٖتیٛاہ خۄد غرض بنیمٕتۍ، کٲنٛسہِ دِژ نا زکوٰۃ، پتہٕ تھاووس ہمیشہِ مِنت، پتہٕ نِمون کامہِ، پتہٕ نہٕ ہٮ۪کان یہِ مٔزوٗرۍ تہِ اَسہِ بٔنِتھ۔ کیٛاہ؟ یہِ نہٕ ہٮ۪کان بہٕ مٔزوٗرۍ تہِ اَسہِ بٔنِتھ۔ یہِ چھُنہ آسان احسانس تل دبیومُت۔ ہے، یہِ نہ چھُنہٕ احسان کینٛہہ، مگر اگر انفرٲدی طور دِمو أسۍ، اَمہِ سۭتۍ چھِ کۭتیٛاہ تِم بٔڑۍ گۄناہ بیٚیہِ تہِ گژھان پٲدٕ۔ لہذا چھُ اَتھ بیت المال کرُن قٲیِم، بستی منٛز بیت المال قٲیِم کرُن۔ تہٕ لہذا میانیو عزیٖزو، تُہۍ کٔرِو بیت المال ییٚتہِ قٲیِم، اَتھ پٮ۪ٹھ گٔژھِو کھڑا۔ اور وٕنکیٚنَس وَنہٕ بہٕ تۄہہِ، أسۍ ٲسۍ دارالعلوم کہِ طرفہٕ دَپان چھِ أسۍ کَرو یہِ جمع۔ اَتھ چھِ واریاہ چیٖز، یہِ کِتھ پٲٹھۍ چھُ خرٕچ پتہٕ کرُن۔ تہٕ لہذا سُہ کرٕ بہٕ تۄہہِ وقتس وقتس پٮ۪ٹھ، وَنہٕ بہٕ تۄہہِ، وٕنکیٚن ہٮ۪کہٕ نہٕ بہٕ زیادٕ تَتھ تیوٗتاہ وضاحت کٔرِتھ کینٛہہ۔ مگر وۄنۍ وٕچھِو، یِم اَسہِ دارالعلوم چہِ کمیٹی چھِ، اَمِکۍ تہِ وۄتھن نفر زٕ، عام گامہٕ منٛز تہِ نیرِو نفر زٕ، یہِ کٔرِو جمع گۄڈٕ أکسٕے جایہِ۔ ٹھیٖک چھا حظ؟ آ، تُہۍ کٔرِو جمع، بہٕ چھُس تۄہہِ وَنان۔ اَکھ نیٖرِو نفر زٕ۔ تُہۍ مہٕ ؤنِو شاید چھُ دارالعلومس منٛز، وۄنۍ کھیوٚو دارالعلوم والوٕے، اَسہِ چھُنہ وۄنۍ یِمَے چیٖز گژھان، اَسہِ چھُ گۄڈٕ وۄنۍ دِنہٕ برونٛہہ، اَسہِ چھُ وُنہِ دِنَے آسان، اَسہِ چھُ آسان لوگمُت حِساب کَرُن، اَتھ کُس کھیٚیہِ۔ اَتھ چھُ وَنہٕ تۄہہِ اَکھ کَتھ، وۄنۍ گوٚو نا ٹایم ژیر، کَتھِ منٛز چھِ کَتھ نیران۔ ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلمو کٔرۍ صحابہ کھڑا، فرموو، گٔژھِو تُہۍ فلٲنۍ بستی کُنتھ، اَتہِ أنِو یہِ صدقہٕ خیرات جمع کٔرِتھ، زکوٰۃ أنِو جمع کٔرِتھ۔ مگر اَتہِ اَمہِ برونٛہہ کہِ یِم نیرن، نبی رحمتو کوٚر تَتھ پٮ۪ٹھ خطبہ اَکھ۔ کیٛاہ دیُتُکھ؟ اے بیت المالن امانت دارو، یاد تھٲیزیو میٲنۍ آواز، یاد تھٲیزیو یہِ فرمان محمد رسول اللہ۔ فرماوان بیان کران محمد رسول اللہ صلی فرماوان، اے صحابو، یُس امین بناونہٕ آو بیت المال خٲطرٕ، یُس آمہِ زکوٰۃ خٲطرٕ مقرر کرنہٕ آو، جمع کرنہٕ خٲطرٕ، أمِس چھُ قومس منٛز گژھُن، یہِ زکوٰۃ چھِ جمع کرٕنۍ۔ اگر کٲنٛسہِ شخصن امہِ منٛز 1 درہم چھُپو، بیان کُس کران؟ محمد۔ اگر کٲنٛسہِ اتھ منٛز 1 درہم چھُپو، الگٕے تھاوُن چھُپٲیِتھ، سُہ تھٲیزیو یاد، اللہ تعالیٰ کرٮ۪س یہِ درہم ہٮ۪تھ پننِس عدالتس منٛز کھڑا۔ بیان کران محمد، ییٚلہِ وۄنۍ بیان آسہِ کران پانہٕ محمد رسول اللہ، چٲنِس تہٕ میٲنِس وننس منٛز کیٛاہ چھُ تیوٗتاہ اثر، یوٗتاہ اثر کٕہٕنٛدِس فرمانس منٛز چھُ محمد۔ اور ییٚلہِ وۄنۍ بوزن وٲلۍ آسن تِم صحابہ، یِم نرم دل صحابہ ٲسۍ، یِمن کُنہِ ساتہٕ خوفٕچ کانٛہہ کتھا بوزان ٲسۍ، یِمن ٲسۍ چشمن وٲلۍ گژھان دٲرِتھ۔ یِم ٲسۍ سٲنۍ پٲٹھۍ سخت دل۔ اگر جہنمُک واز تہِ پرو، تیٚلہِ تہِ وَسہِ نہٕ اوٚش۔ یِم ٲسۍ صحابہ، یِم ٲسۍ رضی اللہ عنہم و رضوا عنہ۔ فرماوان، اَتہِ گوٚو اکھ سیاہ فام غلام کھڑا۔ رِوایتن منٛز آمُت، سیاہ فام غلام گوٚو کھڑا۔ یعنی بظٲہِر ییٚلہِ وٕچھو أسۍ، یہِ اوس سیاہ، مگر دِل اوسُس نہٕ سیاہ۔ دِل اوس تیوٗتاہ نرم، دِل اوس تیوٗتاہ نرم۔ أمۍ کوٚر عرض، میانہِ ٹاٹھہِ نبی، بہٕ نہ حظ نیرٕ ہا نہٕ یہِ بیت المال جمع کرنہٕ خٲطرٕ وۄنۍ کینٛہہ۔ خبر غلطی ما گژھِ۔ یعنی اوے دوٚپُن، خبر مےٚ ما گژھِ سۄمبراونس منٛز غلطی، خبر اورٕ یورٕ ما گژھم کانٛہہ پونٛسہٕ، اورٕ یورٕ ما گژھم کانٛہہ کٕنکہٕ پھوٚل ما گژھم اورٕ یورٕ۔ بہٕ کُس جواب دِمہٕ خۄدایس نِش؟ لہذا مےٚ دِتو اجازت، بہٕ نیرٕ نہٕ کینٛہہ، میانہِ محبوب۔ فرماوان نبی رحمتن فرمونس، نہ نیرُن چھُے۔ کیٛازِ اتھ لگن تِمے یِمن خوفِ خۄدا آسہِ۔ نہ نیرُن چھُے، مگر امیُک چھُے تھاوُن خیال۔ اگر ژےٚ 1 درہم اورٕ یورٕ گوٚوُے، اگر اکھ کٕنکہٕ پھوٚل اورٕ یورٕ گوٚوُے، یہِ کوٚرُتھ نہٕ وقتس پٮ۪ٹھ ژےٚ پیش کینٛہہ، یہِ کوٚرُتھ نہٕ، اتھ منٛز کٔرٕتھ کانٛہہ خیانت، اللہ تعالیٰ دِیِن نجات، صحابی ما کرِ؟ مگر یہِ چھُنہ دراصل اسہِ مُتعلق بات۔ اتھ مُتعلق، اتھ منٛز گٔیی کُنہِ قٕسمٕچ کانٛہہ خیانت، یاد تھٲیزِ، گۄڈٕنیتھ تھٲیزِ ژٕ یاد، یُس یہِ حق ژٕ کھٮ۪کھ، ژٕ کھٮ۪کھ نہٕ یہِ پانس، ژٕ واتناوُکھ نہٕ یورٕ منٛز مال سوائے الی النار۔ ژٕ واتناوُکھ نہٕ پننٮ۪ن یٔڑن منٛز، تُہۍ واتنٲیِو نہٕ پننٮ۪ن یٔڑن منٛز یِم مال کینٛہہ، یِم رۄپیہِ کینٛہہ، بلکہِ واتنٲیِو تُہۍ صرف نار پننٮ۪ن یٔڑن منٛز۔ دوٚیِم عذاب، ییٚلہِ رۄب ژےٚ کھڑا کری، یہِ کری ژےٚ پننِس عدالتس منٛز یہِ مال ہٮ۪تھ کھڑا، دپی، وَن سا کتہِ اوٚنُتھ یہِ مال، کتھ اوسُے دیُن تہٕ کتھ لوگُتھ؟ لہذا میانیو عزیزو، زکوٰۃ دِوَن والٮ۪ن چھُ پتہٕ واز پرُن۔ گۄڈٕ گژھِ خوفِ خۄدا تِمن منٛز آسُن، یِمن نِش یہِ جمع گژھِ۔ توے گٔژھِو گام لیولہِ پٮ۪ٹھ کھڑا، یہِ کٔرِو جمع، پتہٕ وٕچھو اَسہِ کمن کمن چیٖزن پٮ۪ٹھ چھُ یہِ خرٕچ کرُن۔ تہٕ تِم وٕچھو تَمہِ پتہٕ، تِکیٛازِ اَسہِ نِش چھِ ہر کانٛہہ دٔلیٖل انشاءاللہ۔ اگرے أسۍ ادارس پٮ۪ٹھ یہِ خرٕچ کرو، مگر کمن شرایطن تحت چھُ یہِ تَتہِ تہِ خرٕچ کرُن؟ تُہۍ چھِو حظ کتھ فِکرِ تران؟ ٹایم گوٚو، مگر یہِ چھُ ضروٗری بوزُن۔ کمن شرایطن تحت چھُ یہِ تَتہِ تہِ خرٕچ کرُن؟ اگر وۄنۍ معاشرس منٛز خرٕچ کرو، تہٕ کِتھ پٲٹھۍ چھُ یہِ خرٕچ کرُن؟ تہٕ بہرحال میانیو عزیزو، اللہ تعالیٰ بوٗزِن، آز یِن ؤنِتھ بوٗز عمل کرُن توفیق۔ مگر ٲخری کتھ چھِ یِہوٚے، انفرٲدی طور دِیِو نہٕ کٕہٕنۍ۔ سٲری چھا مانان یہِ کتھ؟ کٕہٕنۍ دِیہِ نہٕ الگ الگ کینٛہہ۔ یِم أسۍ گامہٕ منٛز یِم نفر کرو کھڑا، یِم نہٕ یہِ آسہِ، یِم پھیرن گرٕ پتہٕ گرٕ، اصل پٲٹھۍ دِن سٲری پننہِ حسابہٕ کٔمِس کوتاہ مال چھُ، کُس کمہِ مالُک مٲلِک چھُ، کٔمِس کوتاہ چھُ واتان، سُہ دِیہِ اَمے حسابہٕ۔ اتھ پٮ۪ٹھ کرو انشاءاللہ بیٛاکھ جمعہ، دِمو اتھ پٮ۪ٹھ بیٚیہِ تہِ، تِکیٛازِ پوٗرٕ گوٚو نہٕ کمپلیٖٹ کینٛہہ۔ اللہ تعالیٰ بوٗزِن، از کٔرِن سٲنِس نارس گُلزار۔ رۄبا، از کر سٲنِس نارس گُلزار، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، أسۍ چھِ منٛگان یِم تہِ بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا۔ چھُ غلام احمد یا اللہ، أمِس چھُ بچہِ بٮ۪مار یا اللہ، أمِس تہِ بخش شفا۔ تِمو چھُ 500 رۄپیہِ مسجد پاکس نیاز دِتمٕتۍ یا اللہ، أمۍ سُنٛد دیُن کر قبوٗل، أہنٛدِس بچس بخش شفا۔ رۄبا، کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ رۄبا، یِم تہِ بٮ۪مار، بیٚیہِ تہِ چھُ کٔمۍ تام 100 رۄپیہِ سوٗزمُت بٮ۪مارن، یا اللہ، تٔمِس تہِ بخش شفا۔ بیٚیہِ یِمو تہِ نیازات دِتۍ، یا اللہ، یِہُنٛد خانہٕ کر آباد۔ ییٚمہِ حاجتہِ نیاز دِتۍ، یا اللہ، سُہ حاجت کرُکھ روا۔ یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔